اللهم صل على محمد وآل محمد۔ محمد وآل بيت محمد صلوات۔ اللهم صل على محمد وآل محمد۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. اللهم صل على محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ولادت باسعادت مولا الموحدین، ولی المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام، تۄہہِ سارنٕے مومنن مبارک باد۔ خداوند تعالیٰ تھٲیِن اَسہِ صحیح تہٕ حقیقی متمسک یِم بولایت علی ابن ابی طالب، تِمن منٛز تھٲیِن اَسہِ شامل انشاءاللہ۔ آمین۔ چونکہ قاعدتاً گوٚژھ یہِ پگاہ شامن یہِ پروگرام آسُن، یِم ییٚتِکۍ آرگنائزر چھِ، تِمو اوس کوٚرمُت گۄڈٕنیتھٕے کہِ یہِ ہسا کرو 13 رجب، مگر کینٛہہ مصروفیات یِم آیہِ برونٛٹھ کُن، تَمہِ موٗجوٗب پیوٚو یہِ اکھ دۄہ برونٛٹھٕے کرُن۔ تہٕ انشاءاللہ اُمید چھِ خۄدا تھایہِ یہِ سون سَمُن پَرُن قبوٗل انشاءاللہ۔ چونکہ یِتھ کٔنۍ یِمو برادر عزیزن ییٚتنَس بڑٕ تفصیٖلن ووٚن، ماہِ رجب چھُ، تہٕ یہِ چھُ خۄداوند تبارک و تعالیٰ سٕنٛز اکھ نعمت اَسہِ ین گۄناہ گارن، کہِ اکھ وقتا دیُتُن اَسہِ پنُن مقصد حیات سمجھنُک، پنُن حقیٖقت سمجھنہٕ کہِ أسۍ چھِ کیٛاہ، گژھُن کوٚت چھُ، کیٛازِ چھِ۔ تہٕ یہِ رٮ۪تھ چھُ، اگر اِنسان فِکر کرِ یَتھ رٮ۪تَس منٛز کہِ میانہِ ییٚمہِ دُنیاہَس منٛز یِنہٕ سۭتۍ کیٛاہ فرقہ پیٚیہِ یَتھ دُنیاہَس، اگر نہٕ بہٕ آسہٕ ہا، کیٛاہ گژھِ ہا، تہٕ پَنٕنۍ اہمیت تہٕ پَنُن مقام پرزنایہِ۔ مےٚ چھُ پننہِ جایہِ باسان ساروی کھۄتہٕ بوٚڑ، یَتھ أسۍ وَنو، یا ساروی کھۄتہٕ بٔڑ عبادت چھِ، سۄ چھِ یِہوٚے۔ چوٗنٛکہِ أسۍ یَتھ وٕنکیٚس یَتھ ایجہِ منٛز أسۍ چھِ تہٕ یَتھ زمانَس منٛز أسۍ چھِ تہٕ یِم علوٗم أسۍ پَران چھِ، تِم چھِ اَسہِ دُنیا تہٕ اَتھ دُنیاہَس منٛز یِم چیٖز چھِ، اَمِچ نالیج دِوان، اَمِچ جانکٲری دِوان۔ مگر افسوٗسَن ییٚمِچ نہٕ اَسہِ پَتہ چھِ تہٕ ییٚمِچ نہٕ اَسہِ زانکٲری یِوان دِنہٕ چھِ تہٕ ییٚمِچ نہٕ اَسہِ اہمیت وَننہٕ یِوان چھِ، سُہ چھُ اَسہِ پَنُن پان۔ کہِ أسۍ چھِ واریاہ اَمہِ نِش غٲفِل کہِ بالآخرے أسۍ چھِ کیٛاہ، کہِ اگر أسۍ چھِ، چھِ کیٛازِ، اگر نہٕ آسہو گژھِ کیٛاہ؟ تہٕ یہِ اہمیت یۄس اَسہِ خۄداوندِ مُتعال دِوان چھُ، أسۍ چھِنہٕ سۄ تِتھ کٔنۍ درک یا سمجھِتھ ہٮ۪کان۔ سُے چھُ وجہ گژھان کہِ أسۍ چھِ اَمہِ صحیح یا صراط المستقیم پٮ۪ٹھٕ بھڑکان، اَمہِ نِش ڈلان تہٕ تِمن بلایَن منٛز مُبتلا گژھان کہِ یِم نہٕ سانہِ شانَس مُطٲبِق چھِ کینٛہہ۔ تہٕ یہِ ماہِ مُبارک رجب یا ماہِ شعبان یا ماہِ مُبارک رمضان، یِم چھِ تِم ترٛےٚ رٮ۪تھ اَسہِ تِم فرصت اَسہِ دِوان کہِ تُہۍ لٔبِو پَنُن پان۔ ییٚمۍ پَنُن پان لوٚب، سُے لَبہِ پنٛنِس خۄدایَس۔ کہِ امیر المومنین صلوات اللہ وسلامہ علیہ چھُ فرماوان کہِ من عرف نفسہ فقد عرف ربہ، یُس پننِس پانس لبہِ، سُے لبہِ خدایس۔ لہذا بہتریٖن موقعہٕ چھُ یِم رٮ۪تھ، برگزیدٕ رٮ۪تھ، یِم ژیہۍ، یِم دۄہ، یِم راتہٕ، کہِ انسان کرِ کوٗشِش پننِس پانس ژھانٛڈنٕچ۔ یِتھ کٔنۍ مےٚ عرض کوٚر، اسہِ نِش چھُ سورُے معلوٗم، اسہِ نِش چھُ سورُے، مےٚ چھُنہٕ باسان اسہِ چھَنہٕ پتہ کُنِچ۔ یہِ چھُنہٕ، یعنی أسۍ وَنو، سورُے چھُنہٕ یہِ صحیح کینٛہہ۔ اگر ییٖژاہ اَسہِ پتہ آسہِ، سانہِ نجات خٲطرٕ چھُ کٲفی تیُتُے۔ مگر مسلہٕ کیٛاہ چھُ؟ اَسہِ چھُ پَنُن پان روومُت۔ أسۍ چھِنہٕ پَنُن پان لبان، لذا نہ چھُ اَسہِ امیر المومنین مدد ہٮ۪کان کٔرِتھ، تہٕ نہ چھِ اَسہِ یِم رٮ۪تھ ہٮ۪کان کُنہِ جایہِ واتنٲیِتھ۔ تہٕ بہتریٖن عبادت یِمن رٮ۪تن، بہتریٖن کٲم یِمن رٮ۪تن چھِ یہِ کہِ أسۍ گژھو درگاہ رب العزتس منٛز، کیازِ تمام اسباب و تمام چیٖز چھِ تٔمۍ سٕنٛدسٕے اتھس منٛز۔ تٔمِس کرو اکھ مؤدبانہٕ تہٕ اکھ حقیٖقی گُزٲرِش کہِ پروردگارا، أسۍ چھِ رٲومٕتۍ، اَسہِ دِتہٕ پَنُن پان واپس، تَتھ منٛز دِتہٕ اَسہِ توفیٖق کہِ أسۍ وٕچھو، أسۍ لَبہوا۔ تہٕ یہِ ماہِ رجب، ییٚمِکۍ دُعا، ییٚمچہِ عملہٕ، یِم چھِ سارے أتھۍ کُن اَسہِ نِوان۔ خصوٗصاً یُس یہِ أسۍ ماہِ مُبارک رجبس منٛز ترٛٮ۪ن دۄہَن اعتکاف کران چھِ، أسۍ چھِ تمام دُنیا نِشہِ پَنُن پان کٹ آف کران، اَژان چھِ أکِس مسجد منٛز، یَتھ أسۍ وَنان چھِ، یہِ ہسا چھُ خۄداے سُنٛد گرٕ، تہٕ اَتہِ ہسا چھِ عبادت کرنَس ثواب، اَتہِ ہسا چھُ تفکر کرنَس ثواب۔ أسۍ چھِ ترٛٮ۪ن دۄہَن پَنُن گرٕ ترٛاوان تہٕ پَتہٕ اَتھ گرَس منٛز زندگی کران۔ یِمَن ترٛٮ۪ن دۄہَن خۄداے سٕنٛدِس گرَس منٛز خۄداے سُنٛد مہمان اگر حقیٖقی طور پٲٹھۍ لَبنہِ گژھِ کینٛہہ، یہِ چھُ نامُمکِن کہِ سُہ یی ژھرٮ۪و اَتھو تورٕ واپس۔ خۄداے سٕنٛدۍ دروازٕ چھِ یَلہٕ، اَسہِ چھُنہٕ تَگان منٛگُن کینٛہہ، نَتہٕ ہٮ۪کو نہٕ أسۍ ؤنِتھ کہِ أسۍ گژھو جمع أکِس جایہِ، ماہِ مُبارک رجب آسہِ، خۄداے سٕنٛز رحمت آسہِ، امیر المومنین سُنٛد زایہِ دۄہ آسہِ، یِم سٲری آسَن، تَمہِ پَتہٕ تہِ یی نہٕ اَسہِ کینٛہہ دِنہٕ کِہیٖنۍ۔ یہِ چھُ اَکھ عجیٖب چیٖز۔ یا چھُ اَسہِ خۄدایَس منٛز شک کَرُن کہِ نہ، یی اَسہِ ووٚنمُت چھُکھ تہِ چھُنہٕ کِہیٖنۍ، تَتہِ چھُنہٕ یِتھ کٔنۍ یِوان دِنہٕ کِہیٖنۍ۔ تہٕ یا چھُ اَسہِ یِمَن تعلیٖماتَن منٛز شک کَرُن، یِم اَسہِ وَنِمَژٕ چھَکھ۔ تہٕ درحال ییٚلہِ حقیٖقت چھِ یہِ کہِ خۄدا تہِ چھُ، یہِ اَسہِ وَننہٕ آو تہِ تہِ چھُ۔ تہٕ أسی چھِ تِم، یِم اَمہِ نِش پَتھ چھِ۔ خۄدا دِیِن توفیٖق یِمَن ترٛٮ۪ن دۄہَن اعتکاف کَرنُک۔ تہٕ اعتکافَس منٛز ییٚتنَس وٕچھ اَسہِ مسجد منٛز، وٕچھ مےٚ اَتنَس محرابَس اوس اَکھ لٲگِتھ۔ پَتہٕ پرٛژھیو مےٚ پنٛنِس برادر عزیٖز جناب بِلال صٲبَس، دوٚپُن، آ، ییٚتہِ چھُ اعتکاف گژھان۔ یہِ چھُ واریاہ اَصٕل چیٖز، واریاہ اَصٕل چیٖز۔ بہٕ ہٮ۪کہٕ تۄہہِ یُتُے یوت ؤنِتھ کہِ أسۍ ییٚلہِ ایران روزان ٲسۍ، نیوٗزی لینڈ پٮ۪ٹھٕ، امریکہ پٮ۪ٹھٕ، انگلینڈ پٮ۪ٹھٕ ٲسۍ سانہِ برونٛٹھ واتان، یِم ناو لیکھناوان ٲسۍ اعتکاف خٲطرٕ۔ أسۍ ٲسۍ تٔتۍ روزان۔ اَسہِ اگر نہٕ مدرس لحاظہٕ نِہَن، اَسہِ ٲس نہٕ جاے بَنان تَتہِ کِہیٖنۍ۔ پَتہٕ ٲسۍ أسۍ تِمَن، یِم نیٚبرٕ یِوان ٲسۍ، غٲر طٲلبہِ علم، عام اِنسان، بِزنِس مین، سٹوٗڈنٛٹ کُنہِ کامہِ ہُنٛد، کُنہِ فیکلٹی منٛز کینٛژھا، تٔمِس ٲسۍ أسۍ پرٛژھان کہِ ژٕ آکھ مثلاً یورپ پٮ۪ٹھ، یوٗت خرچہٕ لوگُتھ ژےٚ، ووتُکھ ژٕ ایران اعتکاف کرنہِ، اَمہِ منٛز کیٛاہ درٛاو؟ ترٛٮ۪ن دۄہَن روٗدُکھ، ترٛٮ۪ن دۄہَن دٔرِتھ روزٕ، قرآن پوٚرُتھ، نٮ۪ماز پٔرِتھ، درٛٲے کیٛاہ؟ تِہُنٛد جواب اوس آسان یہِ کہِ تا حدی، کُنہِ حدس تام پرزٕنوو اَسہِ پَنُن پان۔ تہٕ ییٚمہِ دۄہ أسۍ پَنُن پان پرزٕناوو، تَمہِ دۄہ ہٮ۪کو أسۍ کامہِ تہِ تِژھے کٔرِتھ۔ یہِ چھُ اَکھ، اگر تۄہہِ یہِ نعمت خۄدایَن دِژمٕژ چھِ، اَتھ گژھِ استفادٕ کَرُن۔ خۄداے سٕنٛدِ گَرِس منٛز چھُو بِہِتھ، خۄداے سٕنٛدِس دۄہَس، خۄداے سٕنٛدِس رٮ۪تَس، خۄداے سٕنٛدِس دُنیاہَس منٛز اَکھ گُم شُدٕ نفر اَکھ چھُ پَنُن پان یَژھان لَبُن۔ گوٚو، یہِ چھُ أکِس جایہِ گوٚمُت، یہِ چھُ پرٛٮ۪تھ طرفہٕ خۄداے سُنٛدُے۔ اگر أمِس تَگہِ تَتِنَس پٔزۍ پٲٹھۍ خۄدایَس سۭتۍ کلام کَرُن، یہِ ہیٚکہِ آرام سان سۄ کٲم کٔرِتھ۔ تہٕ خۄدا ہاوِ أمِس سُہ چیٖز، یہِ نہٕ تٔمِس وٕنیُک تام آسٮ۪ن دیُتمُت کِہیٖنۍ۔ ییٚمہِ ساتہٕ یہِ ماہِ رجب، چوٗنٛکہِ اَسہِ چھِ اَکھ مسلہٕ اَکھ چھُ اَسہِ، اَسہِ چھِ بُنیٲدی تھوڑا پرٛابلِم، تِم گژھن یِتھ کٔنۍ حل کِہیٖنۍ کہِ مثلاً اَسہِ چھُ ماہِ مُبارک رجب، اَسہِ چھُ یِوان اَتھ منٛز 13 رجب۔ 13 رجب چھُ اَسہِ بوٚڑ دۄہ مَناوان، کھٮ۪وان چٮ۪وان۔ اَمہِ دۄہ اگر کانٛہہ وَنہِ دَپہِ ہے روزدَر چھُ روزُن، سیوٚدُے وَنہِ تٔمِس، أمِس چھُ دٮ۪ماغ گوٚمُت خراب، آز آیو کھٮ۪ن چٮ۪نَس موقعہٕ تہٕ کوٚڑُکھ یہِ تہِ، آز تہِ چھُ روزدَر روزُن۔ مثلاً عیٖدِ غدیٖر چھُ، بٔڑ عیٖد چھِ، وِلایتٕچ عیٖد چھِ۔ اَمہِ دۄہ چھِ وَنان، تُہۍ تھٲیِو سا روزٕ۔ زِیارت چھِ تھاوان سۄ، یِم عربی پَران چھِ، تِمَن تہِ چھُ گٲنٛٹا لَگان پَرنَس۔ یِم نہٕ وۄنۍ پَرٲنی چھِ، تِم چھِ دۄہ گژھان ہیٚجہِ کَڑان تٔتھۍ سۭتۍ۔ تہٕ اِنسان چھُ دَپان، آز اوس عیٖدِ غدیٖر، اِنسان کَرِ ہا، کھیٚیہِ ہا، چیٚیہِ ہا اورٕ یورٕ، یِم سِنۍ پِنۍ ٲسۍ بَنٲومٕتۍ۔ تہٕ آز تہِ رٔٹِن یِم، دوٚپُکھ، وَسا روٗزِو سا روزدار۔ یِم چیٖز چھِ اَسہِ۔ چوٗنٛکہِ مےٚ چھَنہٕ اَتھ سۭتۍ کانٛہہ لاین رَلان کِہیٖنۍ، لہذا چھُنہٕ مےٚ یہِ تَران فِکرِ کہِ اَسہِ چھُ باسان یہِ بٔنٛدِش۔ بعضی چھِ، اِنشاء اللہ تُہۍ ٲسِو نہٕ تَتھ منٛز کینٛہہ، کہِ تِم چھِ گٔنٛزراوان وٕنکیٚس، یہِ گوٚو ماہِ رجب، اَمہِ پَتہٕ گوٚو ماہِ شعبان، ماہِ رمضان آو۔ تِمَن چھِ أزکہِ پٮ۪ٹھَے سوسُن پھیران، لیٚدریٛار پھیران کہِ ختم گٔے، وۄنۍ کیٛاہ کَرو؟ وٕنیُک تام ٲسۍ نیٚبرٕ کَنۍ کھٮ۪وان چٮ۪وان، سٲرسٕے گٔے چھُٹی، وۄنۍ چھُ بدلاوُن سورُے۔ تِم چھِ أزکہِ پٮ۪ٹھَے ٹٮ۪نشَنَس منٛز، تِمَن چھُ ڈِپرٛٮ۪شَن بِچارٮ۪ن۔ مےٚ تہِ مٲنۍتو تِموٕے بَلایو منٛز اَکھ بَلایا، یہِ چھِ کَتھا۔ کیٛازِ مےٚ چھَنہٕ پَتہ ماہِ رمضان گوٚو کیٛاہ، مےٚ چھَنہٕ پَتہ بہٕ کوٚت واتہٕ اور اَتھ منٛز۔ وۄنۍ چوٗنٛکہِ بہٕ چھُس آمُت مُسلمان أکِس بستی منٛز ہٮ۪نہٕ یا شیعہ بستی منٛز ہٮ۪نہٕ، وۄنۍ اگر نہٕ بہٕ روزٕ، نہ دِنم گَرِ کینٛہہ تہٕ نہ دِنم پَرِ کینٛہہ، تہِ چھُ بہتر وۄنۍ یہِ وۄنۍ ذلالتٕے گژھِ، بہتر چھُ وۄنۍ روزُن۔ تَتھ کَرٕ بہٕ اوٚڑ دۄہ نیاز، مثلاً نِندرِ ہُنٛد، تہٕ اوٚڑ دۄہ کَرُس اورٕ یورٕ کُنہِ کِنۍ نیرِ۔ أڑۍ چھِ مذہبی ایٚکٹِنٛگ کَران یِمَن دۄہَن۔ یہِ چھِ میٛٲنۍ اصطلاح، تُہۍ نیٖزیو نہٕ یہِ پانَس کُن کینٛہہ۔ مذہبی ایٚکٹِنٛگ، مثلاً اَولہِ وقت نٮ۪ماز پَران، قرآن پَران، تسبیح تھاوان اَتھَس کٮ۪تھ۔ یہِ چھُ جسٹ اَکھ ایٚکٹ آسان یہِ ماہِ رمضانَس۔ ماہِ رمضان مۄکلیو، کار مۄکلیو أتھۍ سۭتۍ۔ یہِ چھُنہٕ آسان کینٛہہ۔ وۄنۍ یہِ ایٚکٹِنٛگ کُس چھُ تٔمِس کَرناوان؟ فاقہٕ وٲنِج۔ کَرِ کیٛاہ بِچار؟ تاونَس چھُ لٔگِتھ۔ پٮ۪ٹھٕ یُس یہِ افطارُک نزدیٖک ٹایم چھُ آسان، یہِ چھُ آسان بَڑٕ کرٛوٗشَل۔ اِنسان چھُ آسان کَن دِتھ، وٲنجہِ کَن دِتھ، کَر گژھِ اللہ اکبر، بہٕ دِمہٕ تھپھ۔ پَتہٕ چھِ اَسہِ یِن کَران سوال، اللہ اکبر ییٚلہِ بٲنٛگۍ پَرِ، تَمے ساتہٕ کَرٕ بہٕ افطار کِنہٕ تَمہِ پَتہٕ؟ أڑۍ چھِ دَپان، نٮ۪ماز تھٲیِو گۄڈٕ یوکُن، گۄڈٕ ژھٕنو أسۍ افطار۔ اگر کٲنٛسہِ پِلہِ تہٕ سُہ ما کَرِ نٮ۪مازِ منٛزٕے کینٛژھا۔ اگر نہٕ تٔمِس یہِ پَتہ آسہِ کہِ نٮ۪مازِ منٛز کھیوٚن چھُ غلط، یہِ چھُ نٮ۪مازِ پھُٹراوان۔ یہِ ٹٮ۪مپَر چھُ اَسہِ روزان یِمَن 31، 32 دۄہَن۔ پَتہٕ چھِ أسۍ پنٛنہِ عادی زِندگی پٮ۪ٹھ، تَمہِ ساتہٕ گژھِ وٕچھُن رِیَل لایف چھےٚ کیٛاہ۔ یہِ ایٚکٹِنٛگ لایف چھےٚ چَلان 30 دۄہَن۔ یہِ تہِ چھُ اَسہِ أتھۍ پٮ۪ٹھ کہِ چوٗنٛکہِ اَسہِ چھَنہٕ دٔلیٖل ؤلیٖل پَتہ کِہیٖنۍ، ماحولَس منٛز آیہِ ہا نہٕ کیٛاہ کَرو، مُصیٖبتَس آیہِ۔ یِتھَے کٔنۍ چھِ باقٕے باقٕے چیٖز۔ تہٕ ییٚمہِ ساتہٕ یہِ أسۍ ذِکِر چھِ کَران أکِس تٔمِس اِنسان سُنٛد کہِ یُس بعد از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یَتھ کائناتَس منٛز دوٚیِم چیٖز چھُ، یعنی دوٚیِم مخلوق چھُ، ییٚمہِ سٕنٛدِس عظمتَس بعد از پیغمبر واتہِ نہٕ کٕہٕنۍ۔ یہِ نفر، یہِ شخص چھُ اَسہِ وَنان، میٲنۍ پہچان کرنوو تۄہہِ کٔمۍ؟ رسول خدایا صلی اللہ علیہ وسلم۔ یعنی پیغمبر ییٚلہِ امیر المومنین سٕنٛز تعریٖف کران چھُ، تیٚلہِ چھُ اَسہِ کینٛہہ سمجھ یِوان، نتہٕ ترِ نہٕ اَسہِ فِکرِ کِہیٖنۍ۔ تہٕ یہِ پیغمبر سُنٛد چھُو تُہۍ تیٚلہِ مانان، ییٚلہِ خۄدا تۄہہِ وَنان چھُو، یہِ گژھِ پیغمبر آسُن۔ گژھِ نا، یہِ چھُنہ خۄدا وَنان سورُے۔ اگر خۄدا وَنہِ، مےٚ نہ سا سوٗزِ نہٕ آز تام پیغمبرٕے، أسۍ کیٛاہ کَرو؟ یہِ چیپٹرٕے چھُ گول کَرُن۔ خوب، یہِ ترٛیٚیِم نفر، یہِ ترٛیٚیِم یِمَن وجوٗدَس منٛز یہِ ترٛیٚیِم نفر، یہِ چھُ وَنان، اگر تۄہہِ گۄڈٕنیُک، یعنی خۄدا پرزٕناوُن آسیو، تُہۍ پرنٲیزیو گۄڈٕ پَنُن پان۔ ییٚمِس پننِس پانس پٮ۪ٹھ خۄدا فِکرِ ترِ، تٔمۍ سٕے ترِ فِکرِ رسوٗل کیٛاہ گوٚو، تٔمۍ سٕے ترِ فِکرِ علی مرتضیٰ علیہ السلام کیٛاہ گوٚو۔ ییٚمِس نہٕ پنُن پان فِکرِ ترِ، تٔمِس ترِ نہٕ یِم چیٖز فِکرِ ترنس نہٕ کینٛہہ۔ وۄنۍ چھُ کُنہِ ساتہٕ، مٲنۍتو، آرٹس سبجیکٹُک ذہن ٲسِتھ، ییٚمِس زالجی باٹنی پرناوو، تٔمِس کوٗتاہ عذاب گژھِ؟ یِمن چھُنہٕ کاڑٮ۪ن اَژان ٹوٹلی کِہیٖنۍ۔ تٔمِس چھِ باٹنی منٛز تِم ناو وَنان، تٔمِس چھِ چٲنٛٹِس کَران دَگ، سُہ پھِران۔ ٲخرَس تہِ چھُنہٕ سُہ صحیح گژھان کینٛہہ۔ تٔمِس چھُنہٕ اَتھ کُن آسان کانٛہہ۔ یُس اَمہِ سبجیکٹُک نفر چھُ آسان، تٔمِس نِش بوٗزِو تُہۍ ناو، سُہ چھُ بِلکُل آسان سان وَنان۔ أسۍ چھِ وَنان روز، سُہ چھُ اَتھ تہِ وَنان کیٛاہ تام وُلٹہٕ قٕصہ کیٛاہ تام۔ چھُنہ؟ أسۍ چھِ وَنان مثلاً یہِ ہسا گٔے یِمبٕر زَل، سُہ چھُ اَتھ تہِ ژھٕنان شِکوٗنٛجل ناو ؤنِتھ۔ اَسہِ چھِنہٕ تِم تَگان پھِرٕنۍ، چوٗنٛکہِ أسۍ چھِ بدلہِ ذہنیتٕکۍ۔ أسۍ ییٚمہِ ذہنیتٕکۍ چھِ، پَتہٕ چھِ اَسہِ لاگان امیر المومنین ژھانٛڈنہِ۔ یہِ چھُنہٕ گراؤنڈس منٛز لگان کِہیٖنۍ۔ چوٗنٛکہِ مُقدِمہٕ اَمیُک اوس علی پرزٕناوُن، اوس پَنُن پان گۄڈٕ۔ ییٚلہِ مےٚ تَرِ ہا پَنُن وجوٗد فِکرِ، مےٚ تَرِ ہا فِکرِ بہٕ کُس چھُس، تیٚلہِ تَرِ ہا مےٚ فِکرِ عظمتِ امیر المومنین چھےٚ کیٛاہ۔ تہٕ أسۍ سٲری یِم ییٚتنَس چھِ، اِنشاءاللہ، اللہ شاید تۄہہِ منٛز آسہِ نہٕ، اللہ یہِ تھاوٕ بہٕ، مٲنۍتو تُہۍ بہٕ، مےٚ چھَنہٕ اَتھ پٮ۪ٹھ زانٛہہ کانٛہہ ایٚگزرسایزٕے کٔرمٕژ۔ مےٚ چھُنہٕ زٕہٕنۍ یِتھ کٔنۍ، ییٚمہِ وَتہِ چھُس نہٕ بہٕ امیر المومنینَس گوٚمُت زٕہٕنۍ۔ اَسہِ نِش چھُ، اگر أسۍ ییٖتیٛاہ چھِنہٕ تُہۍ ییٚتنَس بِہِتھ، خۄدا تھٲینو بے برکت امام علی علیہ السلام سلامت۔ ییٚتنَس زَن تُلو أسۍ اَکہِ اَکہِ نفر، دَپوکھ تُہۍ ؤنِو امیر المومنین سٕنٛز شبیہ کِژھ ٲس؟ یعنی علی مرتضیٰ علیہ السلام، پننِس ذہنس منٛز أنِو تُہۍ تصور تٔمۍ سُنٛد۔ یہِ تُہۍ زٲنِوُن، اگر کانٛہہ آرٹسٹ چھُ، سُہ بنایہِ پننِس کینوسس پٮ۪ٹھ بنایہِ۔ کانٛہہ ہیٚکہِ ذہنی توصیف کٔرِتھ۔ اکثر یِم چھِ، تِمو چھُ امیر المومنین زونمُت اکھ پہلوان، ہیرو، یُس نہٕ کُنہِ تہِ جنگس منٛز ہاران چھُ کِہیٖنۍ۔ سُہ ییٚمہِ سٕنٛدِ ناوٕ سۭتۍ گرٛکھ چھِ لگان أنٛدرٕ۔ گوٚو؟ تہٕ تِتھُے نیرِ پتہٕ بُتھِ شکل۔ سیٚزٕے کتھا۔ آیا یہِ چھا سُہ علی مرتضیٰ علیہ السلام یُس واقعاً آز برونٛٹھ تقریباً أسۍ وَنو 1400، 1450 ؤری ہیوٚر ہیوٚر، یُس یَتھ دُنیاہَس منٛز اوس، یہِ چھا سُے؟ یہِ چھا سُے علی مرتضیٰ علیہ السلام کہِ ییٚمہِ سٕنٛز تعریٖف کران کران تھوٚک نہٕ پیغمبر کِہیٖنۍ، کہِ پتہٕ ووٚنُن، اگر بہٕ أمۍ سُنٛد اصلیت تۄہہِ وَنو، تۄہہِ چھُو نہٕ تیٖژاہ کیپیسٹی کہِ تُہۍ ہیٚکِو برداشت، تُہۍ گٔژھِو منحرف۔ یعنی یہِ چھُ، تہِ مٲنِوُن نہٕ یہِ، یہِ نہٕ یہِ چھُ، تُہۍ مٲنِوُن۔ اکثر نیرِ نہٕ کِہیٖنۍ۔ کیٛازِ؟ چوٗنٛکہِ اَسہِ چھَنہٕ یہِ دٔلیٖل پتہ کِہیٖنۍ۔ أسۍ چھِ اَمہِ نِش پتھ۔ یہِ چھُ بُنیٲدی چیٖز، یہِ چھُنہٕ تیوٗت بوٚڑ مسلہٕ کِہیٖنۍ۔ أسۍ چھِ جذبٲتۍ، گرٛٮ۪کہٕ وٲلۍ نفر، نہرٕ وٲلۍ۔ لہذا چھِ أسۍ، یِتھ کٔنۍ مےٚ عرض کوٚر، أسۍ چھِ ایٚکٹِنٛگٕے یٲژ کران۔ اَمہِ علاوٕ چھُنہٕ اَسہِ تَگان کِہیٖنۍ۔ خۄدا بہتر زانان کیٛازِ۔ یا چھُ اَسہِ یہِ باسان، یۄس یہِ پِکچر آف علی مرتضیٰ علیہ السلام چھِ، یہِ چھِ اکھ فِکٹِشَس چیٖز اکھ، کہِ یہِ چھُنہٕ تیُتھ نفر ییٚمِس أسۍ فالو ہٮ۪کو کٔرِتھ۔ آ، پننٮ۪ن یِمن چھُنہ أسۍ بناوان مکان، پتہٕ بناوان کمرٕ، پتہٕ تھاوان تتہِ تِم شو المارِ، چھِنہ بناوان؟ پتہٕ چھِ تتھ تھاوان مُختٔلِف قٕسمٕکۍ چیٖز لٲگِتھ، مثلاً کُنہِ ساتہٕ تھاوان فوٹوگراف کانٛہہ، کانٛہہ چھُ تھاوان کانٛہہ بدل کانٛہہ چیٖزا، کیٛاہ یوٗنیٖک چیٖزا اکھ چھُ یہِ۔ اَسہِ چھُ بنومُت تیُتھُے، تھوٚومُت چھُنہٕ کتہِ نَس۔ اَتہِ نَس چھِس کران دۄہے سلامہ تہٕ نیران۔ مسلہٕ چھُ یہِ کہِ تُہۍ چھِو سٲری یِم مانان چھِ امیر المومنینس پنُن ولی، پنُن امام، پنُن پیشوا۔ بٔڑ، یتھ أسۍ وَنو بوٚڑ اختلاف، مُسلمانن منٛز یُس گوٚو، سُہ کیٛاہ گوٚو؟ سُہ گوٚو أتھۍ چیٖزس پٮ۪ٹھ کہِ ولایت چھا کِنہٕ خلافت چھِ۔ أتھۍ پٮ۪ٹھ گوٚو نا اکھ پورشنا درٛاو الگ، تِمو ووٚن نہ سا، تھیوری اکھ ہسا چھِ، تھیوری اکھ چھِ خداوندِ متعالن سوٗزمٕژ گورننس خٲطرٕ، حکوٗمت خٲطرٕ۔ اَسہِ ہسا چھُ تٔتھۍ تھیوری پٮ۪ٹھ پکُن۔ سۄ تھیوری کیٛاہ چھِ؟ تَتھ چھِ أسۍ وَنان ولایت۔ یہِ تھیوری ہسا چھِ ولایتٕچ، خلافت نہ سا چھَنہٕ کِہیٖنۍ۔ خوب، علاوٕ ہُمو ؤنۍ پَنٕنۍ دٔلیٖل، یِمو ؤنۍ پَنٕنۍ دٔلیٖل۔ پَتہٕ دوٚپ اَسہِ بیٛاکھ چیٖز، چلو ٹھیٖک ہسا چھُ، خلافت چھُ بعنوانِ ظٲہری، یہِ چھُنہٕ تیوٗت مسلہٕ کینٛہہ۔ اگر ہسا أسۍ یہِ ایٚکسیٚپٹ کرو کہِ امیر المومنین اوس ژوٗرِم خلیفہٕ ظٲہرن، مگر امام ہسا اوس سُہ گۄڈٕ، تَتھ منٛز چھُنہٕ شک کٕہٕنۍ۔ امامس پتہٕ کم گژھن آسٕنۍ؟ مأموٗم۔ ییٚلہِ مأموٗم آسن، تیٚلہِ آسہِ ژھوٚرُے کتھ لگہِ؟ سُہ کٔمِس کرِ امامت؟ تہٕ مأموٗم یِم آسن، تُہۍ ییٚلہِ نٮ۪ماز پرنہِ گژھان چھِو، نٮ۪مازِ جماعت ییٚلہِ تُہۍ پران چھِو، تُہۍ کیٛاہ چھِو نیت کران تتھ؟ بعضی چھِ نیت کران کٲنٛسہِ ہٕنٛدِس ناوس پٮ۪ٹھ، بعضی چھِ عام وَنہِ امام حاضر۔ ییٚلہِ برونٛٹھ کنہِ چھُ، أمۍ سٕنٛز نیت گوٚو، ییٚمِس چھُ امام تیٚلہِ ونان، ییٚلہِ أمِس پتہٕ کانٛہہ چھُ۔ تہٕ نۄمن چھِ ونان، تُہۍ ہیٚکِو تیٚلہِ أمِس مُتابعت کٔرِتھ، ییٚلہِ تۄہہِ پتہ آسیو یہِ کُس۔ ہنٛگتہٕ منٛگہٕ یِمن، مثلاً، گُمانن، وہمن، تِمن شکلن، تِمن شبیہن ہیٚکِو نہٕ تُہۍ کٔرِتھ۔ مثلاً، ایرانس منٛز درٛاو اکھ فرقہ، اکھ فرقہ ضالہ، یعنی ڈٔلمٕتۍ۔ تِمو کٔر کٲم، تِمو تھوو جاے نماز ترٛٲیِتھ۔ برونٛٹھ کنہِ تھووُکھ جاے نماز، پتہٕ لٲگِکھ صف، لٲجِکھ نٮ۪ماز پرٕنۍ۔ دوٚپکھ، تُہۍ کیٛاہ کران؟ دوٚپُکھ، أسۍ چھِ پران جماعت۔ دوٚپُکھ، امام کتہِ؟ لفظ، دوٚپُکھ، اَسہِ چھُ امام، امام زمان۔ دوٚپ، سُہ کتہِ چھُ؟ دوٚپ، سُہ غٲب۔ اَدٕ بُتھِ کُس تھووُن؟ دوٚپُن، اَسہِ تھوو، سُہ چھُ یِوان اَسہِ پانے جماعت کرنہِ۔ ذہنس منٛز تھوو یِمو پنٕنۍ، یِمو تھوو کُرسی تہِ سجٲیِتھ۔ یِتھۍ چیٖز چھِ واریاہن جاین واریاہ یِوان، مگر یہِ چھُ کُس، یہِ چھَنہٕ پتہ کِہیٖنۍ۔ أکِس اُمتس اگر نہٕ پتہ آسہِ امام کُس چھُ، مشخص آسہِ نہٕ، معین آسہِ نہٕ، یعنی ییٚمِس پتہ شناخت آسہِ یہِ کُس چھُ، سُہ اُمت چھُ گمراہ گژھان۔ سُہ اُمت چھُ گمراہ گژھان۔ کیازِ چھُ گمراہ گژھان؟ چونکہ امام چھُ کانٛہہ کُنہِ چیٖزٕ خٲطرٕ أسۍ بناوان۔ أسۍ چھِ ونان، مثلاً، بہٕ چھُس دپان، بہٕ ہسا گژھٕ، یُس یپٲرۍ تۄہہِ یہِ ماوُنٹین رینج چھُ، بہٕ ہسا گژھٕ ٹریکنگ کرنہِ۔ مگر مےٚ چھَنہٕ اَمِچ پتہ کِہیٖنۍ۔ بہٕ چھُسَن اکھ تُلان، مےٚ ہسا چھِ یَتھ وَتہِ ہدایتٕچ ضروٗرت۔ ژٕ چھُکھ میانہِ کھۄتہٕ آگاہ ییٚمہِ وَتہِ نِش، ژٕ وَن مےٚ امام، بہٕ بَنَے۔ پتہٕ کیٛاہ چھُس بہٕ، یہِ چھُ مےٚ امام، یہِ چھُ مےٚ وَنان، وٕچھ سا، ییٚتہِ نَس چھِ زٕ وَتہٕ نیران، ژےٚ چھے نہٕ ییٚمہِ وَتہِ نیرُن کینٛہہ۔ وَلو چھِ، ژےٚ چھے باسان یہِ اَصٕل وَتھ، مگر یورٕ چھِ باسان کٔنٛڈۍ زالٕے یوت یہِ چھِ، مگر اَصٕل وَتھ چھِ یِہوٚے۔ اگر ژےٚ تھوڑا بہت پرٛابلِم تہِ گژھی، مگر أسۍ واتو ییٚمہِ وَتہِ ہدفَس، ییٚمہِ وَتہِ واتو نہٕ کینٛہہ۔ تہٕ أسۍ تہِ چھِ عقلن کران کہِ اگر بہٕ أمِس وَنہٕ، نا با، بہٕ نیرٕ یَپٲرۍ، پتہٕ زن پھسیوس بہٕ کُنہِ، ہاپُت آو، کانٛہہ بلاے آیہِ۔ اگر بہٕ مارٕ گوس، مےٚ پٮ۪ٹھ کرِ نہٕ افسوٗس۔ سٲری ونن، کٔمۍ ونیوس اپٲرۍ گژھُن؟ أمے بنوو اکھ امامہ، تٔمۍ اگر یپٲرۍ ونیوس، گٔے زِ، اپٲرۍ کٔنٛڈۍ تہِ ٲسۍ، کنہِ تہِ آسہٕ، گٔے زِ، اتھ کیٛاہ پرابلم ٲس؟ کیٛازِ ییٚمہِ ساتہٕ مونُن امام چھُ، تیٚلہِ پزِ اَسہِ أمِس فالو کرُن۔ وۄنۍ گوٚو نہٕ، گٔژھِنۍ جہنمس۔ مسلہٕ کیٛاہ چھُ؟ تہٕ عقل تہِ چھِ اَسہِ وَنان، علم تہِ چھُ وَنان، عُرف تہِ چھُ وَنان کہِ اگر ہسا تۄہہِ وۄنۍ یہِ امام بنووُن، یہِ چھُو تۄہہِ وَنان، تۄہہِ ہسا کرناوو بہٕ یَتھ رینجَس ٹریکنگ، تُہۍ یِیِو سا مےٚ پتہٕ پتہٕ، بہٕ ہسا ہاوو تۄہہِ خۄداے سُنٛد منظر، مگر تیٚلہِ ییٚلہِ مےٚ تُہۍ پتہٕ پتہٕ پٔکِو، تۄہہِ چھُو نہٕ حق مےٚ برونٛٹھ برونٛٹھ پکنَس۔ تہٕ یُس أمِس پتہٕ پتہٕ پکہِ، سُہ تُلہِ تمام لطف۔ اصٕل پٲٹھۍ۔ سُہ وٕچھِ تِم چیٖز، یِم نہٕ تٔمۍ آز تام آسن وٕچھمٕتۍ۔ بیٚیہِ گژھِ کامیاب، ٲخرس تام واتہِ، ہدفس تام واتہِ، سلامت یی واپس تہِ۔ یہِ چھُنہ ٹھیٖک چیٖز؟ اصل چیٖز چھُنہ۔ اَسہِ چھُ اِمام کُس، ییٚمۍ سُنٛد أسۍ زایہِ دۄہ مَناوان چھِ؟ پنٛنہِ حالہٕ یہِ کینٛہہ اَسہِ چھُ، أسۍ چھِ تَمہِ حالہٕ کَران۔ مثلاً، اَڑٮ۪ن چھُ باسان، مےٚ گژھِ اِمام خۄش شمع زالنہٕ سۭتۍ، تِم چھِ زالان۔ أڑۍ چھِ وَنان مِٹھٲے بٲگراونہٕ سۭتۍ، تِم چھِ بٲگراوان۔ أڑۍ چھِ وَنان بَتہٕ دِنہٕ سۭتۍ، تِم چھِ تِتھ کٔنۍ۔ یِتھ کٔنۍ اَسہِ پنٛنِس ذہنَس منٛز یِوان، تِتھ کٔنۍ چھِ أسۍ کَران۔ پتہٕ کیٛاہ چھِ أسۍ نتیٖجہٕ نِوان؟ اِمام گوٚو خۄش۔ یہِ أسۍ کران چھِ، اَسہِ چھا پننِس اِمامس پرٛژھمُت؟ ما چھُ پرٛژھمُت؟ ما چھُ کِہیٖنۍ چیٖز؟ یا نہ، ترٛٲیتو یہِ، علاوٕ وۄنۍ کتہِ رٹو أسۍ جشنی، وۄنۍ چھِ اَسہِ دپان وۄنۍ چھِنہٕ یِم تہِ نِوان مناونہٕ۔ نہ، ترٛٲیِو یِم۔ کانٛہہ تہِ کٲم۔ آیا اِمام، أسۍ چھِ امیر المومنین، اگر نہٕ یہِ اِمام آسہِ، اگر نہٕ یہِ اِمام آسہِ، اگر نہٕ یہِ معصوم آسہِ، اگر نہٕ یہِ ولی خدا آسہِ، اگر نہٕ یہِ سُہ مقام تھاوان آسہِ، یُس مقام اَسہِ ذہنن منٛز عقیٖدی لحاظہٕ، تُہۍ منٲیِو 13 رجب؟ ما منٲیِو؟ کیٛازِ منٲیِو؟ پیغمبرس چھِ واریاہ اصحاب، یِم واریاہ بُلند۔ تۄہہِ کٔژن ہُنٛد زایہِ دۄہ منوو؟ کٲنٛسہِ ہُنٛد۔ سیوٚد تہٕ صاف، کٲنٛسہِ ہُنٛد۔ امیر المومنین سُنٛد کیٛازِ منوو؟ پگاہ چھُ 15 شعبان، کیٛازِ؟ ترٛیٚیِم شعبان، کیٛازِ؟ ژوٗرِم شعبان، کیٛازِ؟ خۄش کتھ کیٛاہ چھِ؟ یِمن چھُ اکھ مقام سٲنِس نظامِ فکری تہٕ نظامِ عقیدتیَس منٛز۔ یِم چھِنہٕ عام نفر۔ تہٕ یُس أسۍ مقام شارٹس منٛز ونان، یِم چھِ سٲنۍ اِمام۔ محرمس چھِ أسۍ ڈاین رٮ۪تن گژھان، پنٕنۍ سٲرٕے کٲم ترٛٲوِتھ چھِ أسۍ لگان گۄڈٕنِکٮ۪ن 10 دۄہن، پتہٕ بیٚیہِ تہِ، پتہٕ بیٚیہِ تہِ، پتہٕ بیٚیہِ تہِ۔ کیٛازِ؟ ییٚمہِ دۄہ چھُ اکھ حٲدثہ آمُت پیش سٲنِس اِمامس سۭتۍ، سٲنِس اِمامس سۭتۍ۔ لذا چھُ بحیثیتِ أمۍ سٕنٛدۍ أسۍ پیروکار، اَسہِ چھُ فرض یِم چیٖز مناوُن۔ خوب، یہِ اِمام یُس اَسہِ مون، علی مرتضیٰ علیہ السلام، یہِ کُس اِمام، کَمہِ کیٹگری ہُنٛد اِمام چھُ؟ گۄڈٕنیتھ چھُ کہِ اَسہِ چھا اِمامتٕچ ضوٚرتھ؟ اَسہِ چھا ضوٚرتھ؟ نہ۔ کَمہِ خٲطرٕ؟ بہٕ کَمہِ خٲطرٕ چھُ اَسہِ اِمام ضوٚرتھ؟ تُہۍ چھِو پَنٕنۍ زِندگی کران پَنٕنۍ پٲٹھۍ، چھُو نا؟ بہٕ چھُس پَنٕنۍ زِندگی کران پَنٕنۍ پٲٹھۍ، وۄنۍ کَتھ کیُتھ چھُ مےٚ اِمام؟ کانٛہہ تہِ کٲم یۄس أسۍ زِندگی منٛز کَرو، أسۍ چھِ پننہِ آیڈیالجی، پننہِ فِکرِ، پننہِ عُرفہٕ، پننہِ کسٹم حساب سۄ کٲم کران۔ سُہ محرم ٲسِن، سُہ 13 رجب تہٕ 15 شعبان ٲسِن، سُہ خانٛدر ٲسِن، سُہ مرن دۄہ ٲسِن، یہِ چھُ اَسہِ پنُن۔ اِمامتٕچ کیٛازِ چھِ اَسہِ ضوٚرَتھ؟ أسۍ کیٛازِ تھاوون اکھ بیٛاکھ جنریشن تہِ تَتھ چیٖزَس سۭتۍ آوُر، یَتھ نہٕ اَسہِ پانہٕ تہِ فٲیدٕ تُل؟ مثلاً، تُہۍ چھِو نا اَنان وٕنکیٚس یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن، یِمَن جوانَن، ؤلِو سا ہے، اَسہِ چھُ کَرُن پروگرام۔ کیٛازِ؟ تاکہِ اکھ نسل یُس وۄنۍ بڑیو، سُہ نیرِ ییٚمہِ دُنیا، تہٕ یہِ نسل گژھِ یَتھ وراثتس تھاوُن تھپھ، یَتھ عقیٖدس تھاوُن تھپھ۔ یِمو زن کوٚر سوال، تۄہہِ کیٛاہ درٛاو؟ تہٕ اَسہِ نیرِ۔ جواب کیٛاہ دِمو؟ کِہیٖنۍ۔ سیوٚد تہٕ صاف کَتھ، کِہیٖنۍ درٛاو نہٕ۔ کیٛازِ درٛاو نہٕ؟ اگر تۄہہِ بعد از پیغمبر، یعنی بعد از ختم نبوت، 13 معصوم، یتھ منٛز تۄہہِ 12 بحیثیتِ امام ٲسۍ، تۄہہِ کیٛاہ روٚٹوٕ تَمہِ منٛز؟ أسۍ ہٮ۪کو ؤنِتھ نہ کِہیٖنۍ۔ کیٛازِ؟ امام سُنٛد ٹٔرم یۄس چھِ، یہِ چھِ اَسہِ نِش، یہِ چھَنہٕ ویل ڈِفاینڈ، اَسہِ چھَنہٕ تٔرمٕژ یہِ فِکرِ۔ اَسہِ چھِ پَتہٕ، اَسہِ چھِ پَتہ امام، یعنی خوب، حالانکہ مسجد ہُنٛد امام، یہِ چھُ پانٛژَن وقتَن بکار لگان۔ اَمہِ بغٲر ما چھُ یہِ کُنی؟ اگر مثلاً صُبحن درٛاو نہٕ کانٛہہ، نِندٕر کھٔژ، گٔے ژورے وقت۔ گٔیا؟ اگر وۄنۍ اِمامَس تہِ مثلاً بِچارَس کُنہِ جایہِ نوکری ووکری ٲس تہٕ گٔے پٔتِم ہُم پَتہٕ روٗدۍ پیشَن شام تہٕ یُس اکثر جاین گژھان چھُ، شام تہٕ خۄفتن ہسا پرو أسۍ باجماعت، باقٕے پانس پانس۔ تہٕ امیر المومنین کۄس نماز پرناونُک امام چھُ؟ یہِ کَمہِ نمازِ ہُنٛد امام چھُ؟ آیا یہِ چھا 13 رجبُک امام؟ یہِ چھا 21 ماہ رمضانُک امام؟ یہِ کَمیُک امام چھُ؟ یُس یہِ لفظ امام چھُ، یہِ کیٛاہ گوٚو؟ أسۍ چھِ وَنان ولایت علی ابن ابی طالب۔ اَسہِ چھُ حدیث کہِ علی ابن ابی طالب علیہ السلام سٕنٛز ولایت ہسا چھِ خۄداے سٕنٛدیو قلعو منٛز اکھ قلعہٕ۔ تہٕ یُس اتھ قلعس منٛز دٲخل گوٚو، تٔمِس ہسا کرِ نہٕ خۄدا عذاب کِہیٖنۍ۔ خصوٗصاً تۄہہِ لۄکٹٮ۪ن لۄکٹٮ۪ن، تۄہہِ چھُو تران فِکرِ یہِ کیٛاہ دٔنٛدرا چھِ؟ تۄہہِ چھُو باسان یہِ کیٛاہ عجیٖب غریٖب کٲرا چھِ یِم وَنان؟ ولایت تھاوٕنۍ، پتہٕ بنہِ قلعہٕ، پتہٕ بچایہِ مےٚ خۄداے۔ مےٚ چھُ پانہٕ یہِ اَسُن یِوان پننِس پانس منٛز۔ یہِ کیٛاہ بکواسا چھُ؟ چھُنہ یہِ چھُ، حالانکہ أسۍ چھِنہٕ یِتھ کٔنۍ سونٛچان مذہبس پٮ۪ٹھ، ما چھِ یِتھ کٔنۍ، مذہب چھُ اوم پان، اگر ژھیوٚن تہٕ موٗدۍ، پتہٕ کتہِ رٹون؟ چھُ کِنہٕ نہ، مسلہٕ گوٚو کیٛاہ، تہِ کیٛاہ گوٚو؟ یہِ حدیث کہِ اگر ہسا کانٛہہ، لو ان رجلا قام لیلہ، اگر کانٛہہ انسان راتس روزِ استادٕ، وصام نہارہ، دۄہس روزِ روزدر، بیٚیہِ کرِ تمام وُمرِ حج، بیٚیہِ دی تمام مال زکاتس منٛز، اگر نہٕ ولایت ولی اللہ ٲسٕس، یہِ چھُ سورُے ضایع۔ تُہۍ وٕچھِو، أسۍ چھِ اکھ حج اگر اَسہِ کوٚر، أسۍ چھِ دَپان جنتَس دِژ اَسہِ تِژھ تھپھ، وۄنۍ چھُ پٲغمبر صٲبَس اَسہِ پٔرمِشن وَنُن، بہٕ اَژا کِنہٕ نہٕ؟ چھا کِنہٕ نہٕ؟ محرمَس چھِ أسۍ أچھ قطرٕ زٕ ترٛاوان، تِتھ کٔنۍ چھِ نِندٕر ترٛاوان۔ وۄنۍ چھِ کیٛاہ دٔلیٖل؟ دوٚپُن، اَتہِ روٗد نہٕ وۄنۍ کِہیٖنۍ یُس مےٚ ووٚٹھ۔ ختم۔ کِنہٕ گاسہٕ چراونہِ چھِنا لوٗٹھ کران، یِتھَے کٔنۍ چھِ أسۍ نیران لوٗٹَس۔ کَتھ؟ جنتَس۔ کیٛازِ؟ اَسہِ چھُ پننہِ جایہِ عبادت کٔر اَسہِ، ولایت تہِ چھِ۔ یہِ چھَنہٕ پتہ ولایت کیٛاہ گٔے، یہِ چھَنہٕ اَسہِ تیٖژ دٔنٛدرا پتہ کینٛہہ۔ أسۍ چھِ وَنان عیٖد غدیٖرُک دۄہ ییٚلہِ أسۍ نالہٕ موٚت کران چھِ، الحمد للہ الذی جعلنا من المتمسکین بولایت علی ابن ابی طالب۔ شُکرِ خۄدا، أسۍ تہِ چھِ اَتھ منٛز۔ یہِ اوترٕ اوسُس بہٕ أکِس جایہِ، تَتہِ کوٚر مےٚ یہِ اللہ تفصیٖلاً کوٚر مےٚ تَتہِ عرض کہِ اَکھ پرٛابلِم چھِ اَسہِ، خصوٗصاً سٲنِس پٔرمٕتِس لیکھمٕتِس طبقَس، سۄ چھَنہٕ تِمَن پرٛابلِم، سۄ چھِ اوٚوَر آل سٲرسٕے، تہٕ وۄنۍ تِمَن یی زیادٕ پَہمَن۔ سُہ گوٚو یہِ کہِ تِم چھِ پَسنٛد کَران سُہ چیٖز یُس تِمَن علمی لحاظہٕ ثٲبِت گژھِ، یَتھ تِم ہٮ۪کَن کُنہِ جایہِ ؤنِتھ علمی دٔلیٖلو سان۔ یُس یہِ دیٖن پیٖن چھُ، یہِ چھُنہٕ علم کِہیٖنۍ۔ وۄنۍ یَتھ پَتہٕ پَتہٕ روزو، وۄنۍ کیٛازِ روزو أسۍ؟ آ، وۄنۍ کیٛازِ چھِ اَسہِ یِم نٮ۪ماز وٮ۪ماز، یِم مُصیٖبت کیٛازِ چھُ اَسہِ؟ چوٗنٛکہِ اَسہِ چھُکھ ووٚنمُت تَتہِ چھُ جہنم۔ وۄنۍ چھُکھ ووٚنمُت تَتہِ چھُ، وۄنۍ چھُ اِنسان عقل استعمال کران، پھَسیوس، اگر روٚٹہَس تَتہِ، بہٕ کۭتٮ۪ن گَرَن گژھٕ؟ تہِ چھُ بہتر، وۄنۍ چھُ سہلٕے، وۄنۍ کوٗتاہ طوٗفانہ گژھِ، 15 مِنٹَن ژھٕنہٕ بہٕ صُبح پٮ۪ٹھ شام تام یِم تہِ پٔرِتھ۔ أڑۍ یِوان گَرٕ، دَپان چھِس، موج دَپان چھِس، "وَلہ گوٚبریا، تھوٚکمُت آسا، کھیوٚو بَتہٕ؟" دَپان چھِس، "ہے موجی، مےٚ چھِ صُبح پٮ۪ٹھٕ نٮ۪ماز پَرنَے، گۄڈَے ژھٕن بہٕ نٮ۪ماز پٔرِتھ، پَتَے تھٔر پٮ۪ٹھَے چھُ نار دَزان۔" ہتا سُہ اوس صُبح پٮ۪ٹھ سُہ زولُک۔ أمِس پیوٚو بَٹہٕ ٹوٗرِ وَز یاد نٮ۪ماز پَرُن۔ بعضی چھِ ماہ رمضانَس منٛز، فیملی چھِ نیوٗکلیر فیملی آسان، تِمَن چھِ آسان شُرۍ روٗدۍمٕتۍ روزدَر، لۄکٕٹۍ شُرۍ نا، تِمَن چھِ عادت کَران۔ پَتہٕ چھِ تِم پیاران آسان اِفطارَس کہِ اَسہِ یی مول، أسۍ کَرو اِفطار۔ مول چھُ توٚت مومِن آسان، یہِ چھُنہٕ گَرٕ گژھان، یہِ چھُ دُکاندار، یہِ گژھِ ہا گَرٕ، ہُم تہِ کَرٕہَن، یہِ چھُ گژھان مسجدِ منٛز۔ بیٚیہِ تَتھ مسجدِ منٛز زیچھِ نٮ۪ماز آسان پَران۔ یہِ چھُ قرآن سِپارٕ تہِ پَران، فاقہٕ وٲنٛج گژھِ یہِ تہِ آسُن، خۄدا چھُ قبوٗل کَران۔ یہِ چھُ اگر مفٲدی ٲس تَگان، یہِ چھُ کھُلاوان تَتھ 800 ورقَن تہِ تہٕ ہُم بِچٲرۍ چھِ آسان پیاران۔ یہِ کر یی، أسۍ کھٮ۪مہو بَتہٕ۔ خۄدا چھُ أمِس دَپان، یہِ سٲرٕے عبادت چٲنۍ کۄلہِ۔ نفر ژور تھٲیتَکھ أتنَس پیار، وۄنۍ گوٚے کیٛاہ؟ ژےٚ چھے نہٕ عقلٕے، چانہِ اَمہِ قرآن پَرنہٕ سۭتۍ، اَمہِ سۭتۍ گژھِ نہٕ۔ ہُم بِچٲرۍ کھٮ۪ن کھۄرمہٕ پھوٚل، تِمَن گژھِ ہا وٲنٛجِس یوت۔ کران کینٛہہ، کوٚرتھا کیٛاہ؟ آ، ژےٚ چھُے قرآن پَرُن، ژےٚ چھے نٮ۪ماز پَرنہِ، ژےٚ چھے زیچھِ نٮ۪ماز پَرنہِ، گژھ گۄڈٕ گرٕ، بیٚہہ دسترخوانَس پٮ۪ٹھ، بٲژَن سۭتۍ کر افطار، وۄتھ گژھ پَر، پَتہٕ کوٚت چھُے راتَس، کیٛاہ چھُے کَرُن، گژھ کر۔ مگر أسۍ ما مانو تہِ؟ نہ، اَسہِ چھُ آز، مٲنۍ تو، عیٖذ دۄہ صُبحٲے گژھِ میٛانہِ نَواسُن انتخاب، انتقال، کیٛاہ کیٛاہ چھِ یِم پٹھوٲرۍ کاغذ، یہِ گژھِ مےٚ چَندَس آسُن تہٕ بہٕ چھُس جنتَس گوٚمُت۔ حدیث وَنان کہِ اگر تُہۍ راتَس اِستاد روٗزِو عبادتَس منٛز، دۄہَس تاپہٕ کرایہِ منٛز روزدر روٗزِو، خُمس دِیِو، زکوٰۃ دِیِو، حج کٔرِو، سورُے کینٛہہ کٔرِو، ولایت آسِوٕ نہٕ، یہِ لگہِ نہٕ پھسہِ۔ وۄنۍ کیٛاہ چھِ یہِ ولایت یُس ییٖژاہ اِمپاٹنٹ چھِ کہِ سٲنۍ نٮ۪ماز کھسہِ نہٕ، یا یِم حجس گٔمٕتۍ آسن، تِمن آسٮ۪کھ ووٚنمُت تتہِ، تتہِ چھُ اکھ نفر آسان ضروٗری ژھانٛڈُن، سُہ گوٚو ولی۔ کیٛازِ حج گژھِ نہٕ ولی سٕنٛدِ بغٲر کینٛہہ۔ وۄنۍ یِم حجس گژھن، تِم آسن مُلاقات کٔرِتھ آمٕتۍ۔ قۄدرتی کتھا، أسۍ چھِ مٕکریار وٲلۍ، أسۍ ہٮ۪کو نہٕ امام زمانس مُلاقات کٔرِتھ۔ موٚکُر تہٕ صاف چھُنہٕ رلان کینٛہہ۔ وۄنۍ یُس حجس گژھِ، خۄدا چھُ وَنان، ییٚمۍ طواف کوٚر میٲنِس اَتھ خانہ کعبس، بہٕ سوزن واپس تِتھ کٔنۍ، یِتھ کٔنۍ ماجہِ زاو۔ یعنی أمِس چھُنہٕ کانٛہہ، گوٚو یہِ چھُ پاک گژھان، پاک تہٕ پاک رلہِ۔ اور اگر امام زمان تہِ اَتہِ نَس اوس، یہِ ہیٚکہِ تٔمۍ سُنٛد مُلاقات، یِم حجس گٔمٕتۍ آسن، تِمو آسہِ مُلاقات کوٚرمُت۔ بہٕ چھُس نہٕ گوٚمُت کینٛہہ، خۄدا ییٚژھِن اَسہِ تہِ، أسۍ تہِ گژھو حجس انشاءاللہ، أسۍ تہِ کرو مُلاقات۔ تہٕ تِمو ییٚلہِ مُلاقات آسہِ کوٚرمُت، تِمو آسہِ ووٚنمُت تٔمِس ولایت کَتھ چھِ وَنان۔ یِم چھِ کینٛہہ چیٖز میانیو عزیٖزو، کہِ یِم اَسہِ، تَتھ چھِ أسۍ وَنان، پَسہِ پُشتہٕ ترٛٲومٕتۍ چھِ۔ ولایت کیٛاہ گوٚو، امام کیٛاہ گوٚو، ولی کٔمِس چھِ وَنان؟ یہِ چھُ اَسہِ اصوٗلِ دیٖنَن ہُنٛد سبجکٹ، چھُنہ؟ اصوٗل دیٖنَن منٛز چھِ کِنہٕ فروع دیٖنَن منٛز؟ ولایت کَتھ منٛز چھِ؟ کَتہِ نَس چھِ؟ کَتہِ نَس چھِ ولایت اصوٗل دیٖنَن منٛز؟ اول توحیٖد، دوٚیِم، ترٛیٚیِم نبوت، ژوٗرِم امامت، پوٗنٛژِم قیامت، ولایت کَتہِ آیہِ؟ کِنہٕ ٹھٔس ووٚن مٔنٛزۍ قربتن؟ چھا وۄنۍ کِنہٕ نہ؟ برادری کٔرِو فٲصلہٕ، نہ، یا کٔرِو۔ یِمے چھِ اَسہِ پرابلم کہِ ولی سُنٛد بیٛاکھ ناو چھُ امام۔ حالانکہ اگر تُہۍ قرآن انشاءاللہ ٲسِو پران، قرآنس منٛز چھُ یہِ بحث کہِ اصلی ولایتُک مفہوٗمُک معنی کیٛاہ چھُ، اصلی مفہوٗم کیٛاہ چھُ، ولایت کیٛاہ گٔے تہٕ سۄ ولایتس رٲچھ کرنہِ چھُ یِوان ولی۔ پتہٕ ییٚلہِ سۄ ولایت بنان چھِ تہٕ ولی چھُ تتھ رٲچھ کران، یہِ ولٲیی گژھِ پکُن دۄہ کھۄتہٕ دۄہ برونٛٹھ، یہِ گژھِ ڈیولپ گژھُن، یہِ گژھِ ترقی کرُن۔ تہٕ تمہِ خٲطرٕ چھُ أمِس اکھ سینٹر اکھ بنان، ییٚمہِ سٕنٛدِس وننس پٮ۪ٹھ یہِ کٲم کران، تٔمِس چھِ ونان امام۔ یعنی أسۍ اگر علی مرتضیٰ علیہ السلام امام مانوون، سانہِ زندگی ہُنٛد کانٛہہ تہِ کٲم، کانٛہہ تہِ پہلو آسہِ، سُہ گژھِ علی مرتضیٰ علیہ السلامس پرٛژھِتھ گژھُن۔ تیٚلہِ چھُ امام۔ یۄس یہِ تھیوری چھِ، پولیٹیکل تھیوری، خۄداے سٕنٛز، انما ولیکم اللہ، تۄہہِ یُس ولی چھُو، سُہ چھُ خۄدا، خۄدایَس وغٲر نہٕ کٕہٕنۍ۔ یعنی اَسہِ چھِ ولایت کٔمۍ سٕنٛز؟ خۄداے سٕنٛز۔ سٲنۍ زندگی یۄس چھِ، عبادت، نماز نہٕ کینٛہہ، سٲرٕے زندگی یۄس چھِ، یہِ گژھِ تٔمۍ سٕنٛدٮ۪ن قانوٗنن پٮ۪ٹھ پکٕنۍ، تیٚلہِ بنے أسۍ ولٲیی۔ اگر نہٕ پٔچ، اگر نہٕ پکنٲو، أسۍ چھِنہٕ ولٲیی کِہیٖنۍ۔ خۄداے چھُ دپان، انسانن ہٮ۪کہٕ نہٕ بہٕ مستقیماً حکوٗمت کٔرِتھ، لذا گژھِ انسانس آسُن کانٛہہ انسان حٲکِم۔ پتہٕ چھُ ونان، ورسولہ، ولی چھُ تۄہہِ خۄدا، پتہٕ چھُ تٔمۍ سُنٛد رسوٗل۔ چوٗنٛکہِ خۄدا ہیٚکہِ نہٕ ؤسِتھ یور کِہیٖنۍ۔ یِم علمِ کلام آسن پران، یِمو عقٲیِد پوٚرمُت آسہِ، یِمو اصوٗلِ دیٖن پٔرمٕتۍ آسن، تِمو آسہِ تَتھ منٛز پوٚرمُت توحیٖدس منٛز، خۄدا کیٛازِ ہیٚکہِ نہٕ یَتھ، کیٛازِ ژھوٚرُے قانوٗن لگہِ نہٕ، قانوٗنس گژھِ کانٛہہ آسُن رٲچھ در تہٕ اجرا کرن وول۔ اَسہِ اِنسانن گژھِ آسُن اِنسانٕے کانٛہہ، لذا سوٗزُن رسوٗل۔ پتہٕ دوٚپنس گاہے أولي الأمر منكم، گاہے دوٚپنس الذين آمنوا ويقيمون الصلاة ويؤتون الزكاة وهم راكعون۔ دۄشوٕنی صوٗرتن منٛز چھِ أسۍ اہلِ تشیع احادیثو ذٔریعہٕ تہٕ عقلہِ ذٔریعہٕ یہِ ثٲبت دِوان کٔرِتھ، بعد از پیغمبر ہسا چھِ ولی سٲنۍ امیر المؤمنینس پتہٕ تٔمۍ سٕنٛدۍ اولاد۔ یہِ چھِ أسۍ دِوان ثٲبت کٔرِتھ۔ تہٕ پتہٕ چھِ اَسہِ وَنان، خوٗب، تۄہہِ اگر یِم ولی چھُو، وۄنۍ کیٛاہ چھُو تُہۍ؟ أسۍ چھِ وَنان، أسۍ گٔے وِلٲیی۔ ہو، وۄنۍ اگر تُہۍ وِلٲیی چھُو، تَمیُک مطلب کیٛاہ گوٚو؟ تَمیُک مطلب گوٚو یہِ کہِ سون مرکز چھُ سون ولی۔ أسۍ یہِ تہِ کینٛہہ کٲم کَرو، سۄ چھِ کَران تٔمِس under the order of that ولی۔ یہِ چھِ اَصٕل تھیوری۔ حالانکہ وۄنۍ کٔرِو تُہۍ پنٛنہِ جایہِ، پنٛنِس زندگی منٛز موازنہٕ کہِ کۭژاہ کامہِ چھِ أسۍ امیر المومنین سٕنٛز کران، کۭژاہ کامہِ چھِ أسۍ خۄداے سٕنٛز کران، کۭژاہ کامہِ چھِ أسۍ پنٛنہِ کران۔ پنٛنہِ کۭژاہ، یعنی ییٚتنَس دِژ یِمو عزیٖز برادرَن دِژ کینٛہہ مثال، بہٕ دِمہٕ تِمَے بیٚیہِ۔ مثلاً، کیریَر چھُ مےٚ چُنُن۔ یہِ چھُ اکھ بوٚڑ اکھ سٹیپ میانہِ زندگی ہُنٛد۔ ییٚتنَس بہٕ فیوٗچر پَنُن کَرٕ، مےٚ کیٛاہ چھُ، بہٕ کٔمِس چھُس پرٛژھان؟ بہٕ کٔمِس چھُس پرٛژھان؟ اگر کانٛہہ چھُ یُس میانہِ کھۄتہٕ عٲلِم چھُ، میانہِ کھۄتہٕ زانن وول چھُ، عقل چھِ مےٚ وَنان، گژھ پرٛژھ أمِس، فاسألوا أهل الذكر إن كنتم لا تعلمون۔ آیا اَسہِ چھا کیریَر چُنمُت طبقِ فرمانِ علی مرتضیٰ؟ نہ، اگر کٲنٛسہِ وَنو، دَپَن، ہے، اَنُکھ اَتھ منٛز تہِ دیٖن، وۄنۍ چھُ اَسہِ بِہُن تسبیٖح پھِرِ پھِرِ، ٹوٗپۍ لٲگۍ لٲگۍ۔ یِمَن چھِ پَتہ ظٲہِر کِنۍ امیر المومنین چھُ اَسہِ وَنان، تُہۍ کیٛاہ بٔنِو؟ نہ، تُہۍ ترٛٲیِو دُنیا سورُے، پَتہٕ کیٛاہ کٔرِو تُہۍ؟ بِہِو مسجدَن منٛز۔ نہ۔ ییٚلہِ أسۍ اِسلٲمی حکوٗمتٕچ مِثال چھِ دِوان، زٕ حکوٗمت چھِ۔ یِہٕنٛز أسۍ تمام، یعنی کَلہٕ تھوٚد تُلِتھ مِثال چھِ دِوان، یِژھ حکوٗمت بَنے نہٕ اِنسانَس پَتہٕ زٕہٕنۍ۔ اَکھ گٔے پیغمبر صلی اللہ علیہ وآلہ وسلم سٕنٛز حکوٗمت 10 ؤرِیَن، بیٚیہِ گٔے کٔژَن تام ؤرِیَن علی مرتضیٰ سٕنٛز حکوٗمت۔ حکوٗمتَس منٛز کَم چھِ لَگان؟ اگر حکوٗمت أسۍ بَناوو، اَتھ منٛز کَم لَگان؟ مُختٔلِف شعبَن ہٕنٛدۍ مُختٔلِف ایٚکٕسپٲرٹ لَگان نا۔ یعنی علی مرتضیٰ ییٚمہِ ساتہٕ حکوٗمت کَران چھُ، اَتھ منٛز چھُنہ ڈِفٮ۪نس تہِ، اَتھ منٛز چھِنہ فارِن ایٚفیٲرٕس تہِ، اَتھ منٛز چھِنہ ہوم مِنِسٹری تہِ، اَتھ منٛز چھِنہ روٗرَل ڈیولپمٮ۪نٛٹ تہِ، اَتھ منٛز چھِنہ یِم سٲری، سٲری چھِنہ۔ گوٚو یہِ اگر بہتریٖن حکوٗمت چھےٚ امیر المومنین سٕنٛز، یِم اَتھ چلاوَن وٲلۍ چھِ، تِم کۭتیٛاہ بہتریٖن گژھن آسٕنۍ؟ تِمن کُس چھُ بناوان؟ ولایت امیر المومنین۔ سُہ چھُ تِمن بناوان۔ کہِ آز چھِ فیڈل کیسٹرو ہیوٗ نفر ونان کہِ اگر تُہۍ سُہ نقشہٕ ہیٚکِو أنِتھ امیر المومنین سٕنٛدِ حکوٗمتُک، بہتر چھُ۔ آز چھُ مالک اشترس یُس لیٹر لیکھان امیر المومنین چھِ، أزِکۍ یِم مٲہِر سیاست چھِ، پولیٹیکل ساینس وٲلۍ، تِم چھِ تتھ پٮ۪ٹھ ریسرچ کران، یہِ کیٛاہ چھُ ونان، نتہٕ کیٛاہ چھُ سُہ؟ لیٹر اکھ امیر المومنین سٕنٛز کٔمِس؟ مالک اشتر۔ مالک اشتر بنیوا گورنر؟ تٔمۍ ہیٚکا سُہ کٔرِتھ کُنہِ جایہِ؟ ہیوٚک نہٕ کِنہٕ نہ؟ کیٛازِ نہٕ؟ کیٛازِ نہٕ؟ چوٗنٛکہِ سُہ ووتُے نہٕ مصر، سُہ کوٚرُکھ شہیٖد وتے۔ یہِ روٗز تھیوری۔ مگر یہِ تھیوری چھُ تیٚلہِ امیر المومنین دِوان، ییٚلہِ سُہ پانہٕ تتھ پٮ۪ٹھ عمل کران چھُ۔ تہٕ یہِ تھیوری چھِ أزِکۍ مٲہِرِ سیاست وٕچھان، دَپان چھِ بہتریٖن حکوٗمتُک بہتریٖن اکھ نقشہٕ۔ گوٚو علی مرتضیٰ سٕنٛزِ ولایت منٛز اگر أسۍ علی علیہ السلامس پرٛژھو اَسہِ کیٛاہ چھُ بَنُن، سُہ بَنایہِ اَسہِ بہتریٖن بیروکریٹ، سُہ بَنایہِ اَسہِ بہتریٖن سیاست دان، سُہ بَنایہِ اَسہِ بہتریٖن ڈاکٹر، سُہ بَنایہِ اَسہِ بہتریٖن انجینئر، یُس کُنہِ بکار لگہِ۔ سُہ دَپہِ نہٕ اَسہِ، تُہۍ گٔژھِو بِہِو مسجدن منٛز، پٔرِو راتس 1000 رکٲژ نٮ۪ماز، دُنیا ترٛٲوِن سایڈس۔ نہ۔ یُتھ علی چھُ سانٮ۪ن ذہنن منٛز، ہوٚتہِ چھُنہٕ سُہ ووٚتھمُت۔ آ، تٔمِس نِش چھُ پروفیشنلزم، پٔرفیکشن۔ سُہ چھُنہٕ 33% والٮ۪ن ژھانٛڈان، سُہ چھُ ژھانٛڈان جیٖنیَس نفرن۔ تہٕ اکھ ماحول چھُ کرٛیٹ کران، ییٚتنَس جیٖنیَس پروڈکشن سُہ دِوان چھُ۔ اَسہِ چھا امام؟ نہ۔ أسۍ ہسا گژھو جنتس۔ کپٲرۍ؟ چوٗنٛکہِ أسۍ چھِ پران اشہد ان امیر المؤمنین علی۔ اگر امہِ خٲطرٕ جنتس گٔے، تیٚلہِ گژھن بٹہٕ تہِ۔ تیٚلہِ گژھو أسۍ۔ أسۍ ہسا چھِ 13 رجب مناوان، خوب، یہِ چھُ مناوان پرٛٮ۪تھ کانٛہہ۔ تۄہہِ چھو پتہ امیر المومنینس پٮ۪ٹھ بہتریٖن کِتاب کۄس چھِ؟ اصل، تۄہہِ چھو سٹڈی امیر المومنین کوٚرمُت؟ کوٗتاہ چھُون؟ پوٚرمُت چھُون کِنہٕ بوٗزمُت چھُون؟ مثلاً بہٕ آس، مےٚ ووٚنوُ تۄہہِ اکھ علی، بیٛاکھ یی سُہ وَنیو، کیٛازِ بہٕ وَنہٕ تی میٛانہِ ذہنَس منٛز یی، مےٚ ما چھِ پَتہ؟ مےٚ چھُ ذہن لۄکُٹ، امیر المومنین کوٗتاہ واتہِ میٛانہِ ذہنہِ؟ بہٕ چھُس اَن پَڑھ، مےٚ چھَنہٕ پَتہٕے دٔلیٖل کیٛاہ چھِ، مےٚ چھَنہٕ پَتہٕے کانسیپٹ آف یوٗنِوٲرٕس کیٛاہ گوٚو، مےٚ کَتہِ تَرِ فِکرِ گۄڈٕنیُک خۄطبہٕ کیٛاہ گوٚو؟ مےٚ چھُنہٕ پَیی، یہِ دٔنٛدرٕے چھَنہٕ مےٚ پَے۔ خب، بہٕ یُس تۄہہِ علی وَنو، سُہ آسہِ ناقٕص۔ یُس تُہۍ پانہٕ پٔرِوُن فٔسٹ ہینٛڈ سورسو پٮ۪ٹھ، سُہ آسہِ پٔرفیکٹ۔ مگر مُشکِل چھُ یہِ کہِ نعرٕ دِمو أسۍ تھدِ، کِتاب پَرو نہٕ کِہیٖنۍ۔ گوٚو، أسۍ چھِ تِتھِس أکِس نفرَس فالو کران، یُس نہٕ اَسہِ نِش مُشخص چھُ، نہ چھِ اَسہِ پَتہ سُہ کیُتھ اوس، نہ چھِ اَسہِ پَتہ تٔمۍ سٕنٛز ذہن کِژھ ٲس، نہ چھِ اَسہِ پَتہ تٔمۍ سٕنٛز آیڈیالجی کِژھ ٲس، نہ چھِ اَسہِ پَتہ تٔمۍ سُنٛد عقیٖدٕ کیٛاہ اوس۔ تۄہہِ چھُو باسان پننہِ جایہِ چھِ کَتھ، سُہ قوم پَکہِ برونٛٹھ کُن، ییٚمۍ سُنٛد رہبر عجیٖب غریٖب آسہِ، مثلاً ہے شکلا ہِش یا مثلاً ہے ژھایا ہِش، یہِ واتیا کُنہِ؟ نہ۔ بہتریٖن کِتاب اگر تُہۍ وٕچھِو، نہج البلاغس لیٚچھِ کمنٹری۔ نہج البلاغس چھُنا بوٗزمُت کِتاب؟ امیر المومنین سٕنٛدٮ۪ن خطبن، لیٹرن تہٕ حکمتن پٮ۪ٹھ یُس کِتاب چھِ، حالانکہ یِم چھِ بعضی، یِم سید رضی رضوان اللہ تعالیٰ علیہن، یِم پانہٕ یِم جمع کرِ۔ امہِ علاوٕ تہِ چھُ۔ تتھ چھِ بہتریٖن شرح لیوٚکھمُت ابی الحدید معتزلی۔ سُہ چھُنہٕ امیر المومنس امام مانان، مگر بہتریٖن کمنٹری۔ اگر تُہۍ بیٛاکھ کِتاب، ساروی کھۄتہٕ بہتریٖن وٕچھِو امیر المومنین سٕنٛدِس حکوٗمتس پٮ۪ٹھ، عدالتس پٮ۪ٹھ، علمس پٮ۪ٹھ، موازنہٕ بڑٮ۪ن بڑٮ۪ن علمی شخصیتن امیر المومنین سۭتۍ، سُہ چھُ جارج جُردال۔ سُہ کیٛاہ چھُ؟ کرسچن۔ سُہ چھُنہٕ شیعہ، سُہ چھُ کرسچن۔ سُہ چھُ شیعن ہاوان تۄہہِ کُس چھُو امام۔ شیعن چھَنہٕ فرصتٕے پرنس۔ آ، نعرٕ دِن، تتھ چھُنہٕ شک۔ یِم تُلن طوٗفان۔ 15 شعبان چھُنہٕ اَڑٮ۪ن یِوان اَتھِ، أسۍ ٹاس زالوا کِنہٕ ٹٲر زالو؟ یِم چھِنہ فِکرِ، یعنی عجیٖب غریٖب قٕصہ۔ ٹاسَس تہٕ ٹٲرَس چھِ واریاہ فرق۔ چھِنہ کینٛہہ؟ اِنسان چھُ ٹاس زالان خوشی سان، ٹٲر کر چھُ زالان؟ ییٚلہِ اَسہِ احتجاج آسہِ کَرُن۔ یہِ چھُنہ فارم آف احتجاج۔ ہے، یہِ نسا گوٚژھ نہٕ گژھُن کِہیٖنۍ، پَتہٕ چھِ أسۍ نیران نٮ۪بر ژھٕنان ٹٲر زٲلِتھ۔ أسۍ چھِ 15 شعبان نیران، کیوں حظ؟ ہے، یہِ گوٚژھ نہٕ یُن کِہیٖنۍ۔ آ، چانہِ نَیہِ سُہ آو، وۄنۍ کیٛاہ کَرَس؟ ٹٲر کَتھ زالَکھ وَتہِ پٮ۪ٹھ؟ یہِ کیٛاہ چھُ؟ یہِ چھُنہٕ کِہیٖنۍ۔ دَپان، یہِ چھُ کانٛہہ مسلہٕ کانٛہہ؟ نہ، مسلہٕ چھُ یہِ کہِ اَسہِ کیٛاہ سَمٕجھ۔ مسلہٕ چھُ یُتھُے۔ یُتھ اَسہِ سَمٕجھ، تی کَرو أسۍ برونٛٹھ کُن عملن تہِ۔ یہِ نہٕ أسۍ سَمجھو، سُہ یی نہٕ اَسہِ ذہنَس منٛز۔ مثلاً أسۍ کَرو، تُہۍ چھِو خۄدا صٲبَس حوالہٕ جوان، خۄدا تھٲینو تۄہہِ سلامت، پوٚرمُت لیوٚکھمُت چھُو، تُہۍ بِہِو۔ 13 رجب آو، أسۍ ہسا بیٚہمو، اَکھ کِتاب اَکھ تُلو لۄکٹُے۔ أسۍ کَرو سٹڈی امیر المومنین سٕنٛز لایف۔ پَتہٕ چھِ یِم اَسی بیکار چھِنہ ییٚتہِ واریاہ، مان ژٕ، أکیٛاہ چھُ اَکھ ییٚکیٛاہ ییٚتہِ منٛز، بیٛاکھ چھُس بہٕ، بیٛاکھ چھُ، مان ژٕ، یِتھی، یِمَن نہٕ کانٛہہ کارا وارا چھُ۔ ییٚمہِ ساتہٕ أسۍ پھسو کُنہِ ساتہٕ، یہِ نہ توٚر نہٕ فِکرِ کینٛہہ، اگر نہٕ یِمَن پَتہ ٲس، نۄمَن وَنو، ہے، یہِ تٔرۍتو اَسہِ فِکرِ، مگر لِٹرلی وٕچھو دٔلیٖل کیٛاہ چھِ۔ یِمو وہمو خُرافاتو منٛز نیرو نٮ۪بر۔ پتہٕ وٕچھو یہِ کِتھ کٔنۍ بناوُن وۄنۍ 1450 ؤری پرون نفر، یہِ کِتھ کٔنۍ بناوُن أزیُک آیڈیل وۄنۍ اَسہِ؟ اَسہِ گژھِ لیٖڈرشِپ چھِنہ آز تہِ ضوٚرتھ۔ امیر المومنین چھُنہٕ، لیٖڈر گژھِ نہ آسُن۔ یہِ کِتھ کٔنۍ بنہِ لیٖڈر؟ اَسہِ کۄس رول ماڈل چھُ امیر المومنین؟ یہِ چھُنہٕ یِوان نعرو سۭتۍ، یہِ چھُنہٕ یِوان منقبتو سۭتۍ، یہِ چھُ یِوان پرنہٕ سۭتۍ۔ ییٚلہِ تُہۍ علمی لحاظ گٔژھِو وٕچھُن باب العلم چھُ کیٛاہ، پتہٕ تریو تۄہہِ فِکرِ کہِ خۄدایَن کۄس بٔڑ نعمت ٲس دِژمٕژ، أسۍ کَتھ پٮ۪ٹھ ٲسۍ، کہِ اَسہِ اوس لیٖڈر علی مرتضیٰ ہیوٗ۔ أسۍ کَتھ بَلایہِ منٛز گٔے مُبتلا؟ اَسہِ چھُ پرٛٮ۪تھ اکھ اَن پَڑا وٕنکیٚس لیٖڈر بَنان۔ کیٛازِ؟ کُنہِ جایہِ ما چھِ اَسے غلطی گٔمٕژ کہِ خۄدا چھُنہٕ نہ سٲنۍ دُعاوٕے بوزان، نہ چھُ سٲنۍ کٲمٕے بوزان، نظرِ تَل تھاوان؟ کہِ اَسہِ ما چھِ ہُتنَس غلطی گٔمٕژ، اَسہِ ترٛوو سُہ؟ گٔژھِو پٔرِو نہج البلاغہ، وٕچھِو سُہ کوفہٕ کٮ۪ن کیٛاہ چھُ سُہ وَنان۔ أسۍ چھِ دَپان، ییٚلہِ کُنہِ جایہِ کَرِ نا کانٛہہ خطبہٕ پَرِ، مثلاً یِمَن علماہَن پٲٹھۍ پَرِ کانٛہہ خطبہٕ، دَپہِ، وٕچھ سا، مذمت چھُ امیر المومنین کَران کوفہٕ کٮ۪ن لُکَن، یَتھ لیٹرِ منٛز یا یَتھ خطبَس منٛز۔ أسۍ چھِ یِمَن کَران سَمجھ، خۄدا وٲلۍ نَکھ لعنت۔ اَدٕ کیٛاہ، تِم ٲسۍ یِتھی، تِم ٲسۍ أتھۍ لایق۔ کَران چھِ أسۍ پَنٕنۍ وٲنِج ٹھنٛڈ۔ یہِ چھُنہٕ کٲنٛسہِ تَران فِکرِ، ہتا یہِ چھِ ژےٚ وَنان، یہِ نہ چھُنہٕ آز کوفہٕ کٮ۪ن وَنان، یہِ چھِ ژےٚ وَنان۔ ییٚمہِ ساتہٕ بہٕ نہج البلاغہ پَرٕ، یہِ کٔمِس چھُ وَنان؟ مےٚ وَنان۔ ییٚلہِ کانٛہہ عٲلِم ممبرَس کھسہِ، سُہ پَرِ خطبہ امیر المومنین، مُخاطب کَم چھِ؟ أسۍ، نہ کہِ کوفٕکۍ۔ اَسہِ تُل شانو پٮ۪ٹھ وول بار، دیُت کوفہٕ کٮ۪ن۔ یِم ٲسۍ دغا بازٕے دۄہَے، یِمو کیٛاہ جہنم گژھان تورٕ زیارتَس، وَنان تِمَن توتہِ تہِ، اَدٕ تُہۍ چھِو تِژھ خصلت، تُہۍ چھِو وٕنہِ تہِ تِتھی۔ ہُم وَنان، ہے، اَسہِ کیٛاہ کوٚر؟ وۄنۍ تۄہہِ رنٛجنووُن امیر المومنین، تۄہہِ ژےٚ وَدنوتھن سُہ۔ ژےٚ چھُن دۄہَے پرٛٮ۪تھ دۄہ پنٛنِس گَرِ سُہ وَدناوان، ژٕ کَتھ چھَکھ بیٚیِس وَنان؟ اَسہِ کٔرۍ دوٗر یِم پنٛنِس، وۄنۍ روٗد أسۍ رسمو رسوٗماتو سۭتۍ۔ نتیٖجہٕ گوٚو کہِ نہ میٖج اَسہِ سۄ ہدایت، نہ میٖج اَسہِ تِم نعمت تہٕ رحمت تہٕ سُہ نتیٖجہٕ۔ یہِ تہِ کوٚر مےٚ اوترٕ أکِس جایہِ عرض، حالانکہ چوٗنٛکہِ ژیر گوٚو، بہٕ چھُس آسان وٕنکیٚس تقریٖباً شوٚنٛگمُت۔ تقریٖباً واللہ چھُس آسان وٕنکیٚس شوٚنٛگمُت۔ تُہۍ چھِو سٲری پٔرمٕتۍ تہِ چھِو، پَران تہِ چھِو، شُرۍ تہِ چھِو پَران، کمپٹِشنَس منٛز چھِو، چھُو نا؟ یہِ چھُ تہِ کمپٹِشنَس منٛز۔ ہے، اَسہِ حظ چھُ، مےٚ پیٚیِن سا زٔمیٖنَس اوٚڑ مَرلہٕ کٕنُن، بہٕ ہسا کٕنہٕ، مگر بَچہِ گژھِ مےٚ پَرُن بٔرنال یا گژھِ پَرُن DPS۔ ٹھیٖک چھا؟ بوٚڑ گوٚو، یہِ گژھِ گژھُن سٹیفنز، یہِ گژھِ اور گژھُن، ییٚتہِ گژھِ نہٕ روزُن یہِ کینٛہہ، کیٛازِ کمپٹِشنَس منٛز چھُ۔ تہٕ أسۍ چھِ یِم ترٛاوان اَمہِ موٗجوٗب یِمَن بَڑٮ۪ن بَڑٮ۪ن سکوٗلَن، تاکہِ یِم چھِ واریاہ فاروٲڈ، یِم سکوٗل چھِ واریاہ فاروٲڈ۔ اَتیُک نظام، تعلیٖمی نظام، اَتیُک نِصاب، اَتِکۍ ٹیٖچر، یِم چھِ، أسۍ وَنو نہٕ أزکِس دُنیاہَس سۭتۍ، یِم چھِ پگہٕکِس دُنیاہَس سۭتۍ۔ یِم چھِ میٲنِس بَچَس کران ٹرین کَرِ خٲطرٕ؟ پگاہ خٲطرٕ۔ تہٕ یِمو سکوٗلو منٛز چھِ اَسہِ یہِ آسان نتیٖجہٕ کَڑُن کہِ میون بَچہِ گژھِ پگاہ کُنہِ تہِ کمپٹِشنَس، کُنہِ تہِ ایٚگزامَس، کُنہِ تہِ بَلایہِ پاس گژھُن۔ بہٕ چھُس اِنویسٹمنٹ أمِس پٮ۪ٹھ کران۔ بہٕ ہٮ۪کہٕ أمِس سرکٲرۍ سکوٗلَس ترٛٲوِتھ، مُفت پَرِ۔ بہٕ ہٮ۪کہٕ أمِس لوکَل سکوٗلَس، ییٚتہِ آسان اِنٛگلِش میٖڈیَم، بہٕ ہٮ۪کہٕ تَتہِ ترٛٲوِتھ۔ مگر مےٚ چھِ پَتہ اَتہِ نیرٮ۪م نہٕ رِزَلٹ، اَتہِ نیرِ معموٗلی۔ مگر بہٕ چھُس یَژھان مےٚ اگر ترقی کٔر، میٲنۍ شُرۍ گژھن مےٚ 10 قدم برونٛٹھ آسٕنۍ۔ لہذا چھُس بہٕ اِنویسٹمنٹ کران۔ تہٕ اَتھ اِنویسٹمنٹ چھُس بہٕ سونٛچان کہِ بہٕ گژھٕ تَتھ اِنسٹِٹیوٗشنَس منٛز ییٚتہِ فیوٗچر پٕلینِنٛگ آسہِ، بیٚیہِ ییٚتہِ لیٹسٹ میٹیٖریَل آسہِ۔ اَسہِ چھُ ییٚلہِ DPS گژھو، بٔرنہال گژھو، تَتہِ چھِ أسۍ گۄڈٕنیتھٕے وَنان، سانٮ۪ن ٹیٖچرَن چھِ ؤریَس منٛز ترٛیٚیہِ لَٹہِ میلان ٹرینِنٛگ۔ ٹرینِنٛگ کَرَن وٲلۍ چھِ، تِم چھِ نٔے، تِم چھِ نٔے رِسٔرٕچ کَران، پَران چھِ۔ گوٚو گیرَنٹی چھےٚ بایا، ژٕ ترٛاوُن شُر اَتہِ، یہِ بَنہِ۔ اگر نہٕ کِہیٖنۍ، ڈاکٹر بَنہِ، اگر نہٕ کِہیٖنۍ بَنہِ، ڈاکٹر بَنہِ۔ اگر وۄنۍ مٕڈٕ سے مٕڈٕ تہِ آسہِ، سُہ کَرِ PhD، پَرواے چھُنہٕ کِہیٖنۍ۔ اگر دربرٕے درٛاو، توتہِ کَرِ انگریٖزی، اِنٛگلِش پٲٹھۍ کَرِ یہِ کَتھ۔ أمۍ سُنٛد سٹایل آسہِ الگ، أمۍ سٕنٛدۍ کانٹیکٹس آسَن الگ، یہِ آسہِ عجیٖب غریٖب بلایا نفرا۔ یہِ چھُ اَصٕل چیٖز، عقلی چھِ أسۍ یہِ مانان، یہِ چھُ صحیح۔ فاروٲڈ سکوٗل، پرٛٮ۪تھ لحاظہٕ نتیٖجہٕ بہتر۔ یُس أسۍ دیٖن پالان چھِ، یہِ چھا پرٛون کِنہٕ یہِ چھُ نوٚو؟ دیٖن چھُ پتہ کیٛاہ گوٚو؟ اسلام۔ اسلام چھا پرٛون دیٖن کِنہٕ نوٚو دیٖن؟ خۄدایَن کٔژ دیٖن سوٗزۍ؟ فی الحال یِم اَسہِ نام نہاد لۄکٕٹۍ لۄکٕٹۍ ترٛٲیتو تُہۍ أتی۔ خۄدایَن کٔژ دیٖن سوٗزۍ؟ تۄہہِ کٔژ دیٖن چھُو وٕنکیٚس برونٛٹھ کَنہِ؟ کٔژ چھُو؟ تُہۍ چھِو اَتھ تہِ مشورٕ کران؟ مےٚ دوٚپ، تسبیح ما چھُس پھِران، زٕ یِن آسان، اَکھ اِنسان، کیٛاہ گژھِ؟ وٕنکیٚس چھِ اَسہِ بٔڑۍ چھِ اَسہِ اِسلام وغٲر کٔژ دیٖن؟ زٕ۔ زٕے چھِنہ بٔڑۍ یِم چھِ۔ باقٕے لۄکٕٹۍ لۄکٕٹۍ تہِ چھِ، تِمن وَنو نہٕ، مگر یِم بٔڑۍ چھِ۔ تَتھ منٛز ساروی کھۄتہٕ بوٚڑ کرسچینٹی۔ ساروی کھۄتہٕ وٕنکیٚس نہ پکان چھُ۔ الہی دیٖن، ہُم دیٖن نہٕ کینٛہہ، الہی۔ مثلاً اَسہِ چھُ، یِتھ کٔنۍ یِمو تہِ ووٚن، بُدھزم چھُ، باقٕے باقٕے یِم لگٕنۍ، تِم چھِنہٕ الہی کینٛہہ۔ أسۍ چھِ وَنان دیٖنِ ابراہیمیو منٛز، یِم خۄدایَن سوٗزۍ۔ تَمہِ منٛز کُس چھُ لیٹسٹ؟ یعنی یِم چھِ بٔرنہال DPS سٕکۍ سٹوٗڈنٛٹ چھا، سینٹ سٹیفنز، یِژھٕے چھِ بَلاے۔ نتیٖجہٕ کیٛاہ گوٚژھ نیرُن؟ یِم گٔژھۍ آسُن ساروِیو برونٛٹھ۔ مُسلمان کَتہِ چھِ؟ سرکٲرۍ سکوٗلَس پَتہٕ پَتہٕ۔ یعنی سرکٲرۍ سکوٗلُک تہِ اگر کُنہِ جایہِ لگان چھُ، ہُمیُک چھُنہٕ لگان۔ کیٛازِ؟ اگر یِمن ماڈٲرٕن سورُے چھُ، چھُ کیٛازِ؟ تَتھ منٛز یِم قٲیِل وِلایتَس چھِ، تِم چھِ ہُمہِ کھۄتہٕ تہِ ماڈٲرٕن۔ تِم چھِ اکھ نٔو تھیوری ہٮ۪تھ یِوان۔ أکِس جایہِ چھُ مۄکلان اکھ تھیوری، یِم چھِ نٔو تھیوری ہٮ۪تھ یِوان۔ آیا یِم چھا فاروٲڈ کِنہٕ یِم چھِ بیکوٲڈ؟ کیٛاہ چھُ؟ مثلاً سٲنۍ بچہِ بڑٮ۪ن سکوٗلن منٛز پران یا سٲنۍ یِم بزنس مین یِم تۄہہِ أنٛدۍ أنٛدۍ چھِ، یِم چھا مومِن؟ 100% مومِن آسٕنۍ گٔژھۍ نا؟ گٔژھۍ نا آسٕنۍ؟ کیٛازِ چھِنہٕ؟ چوٗنٛکہِ یِم چھِ دَپان دیٖن چھُ بَنان ٹھوٚر کٲم کَرنَس، ترقی چھُ بَنان دیٖن۔ یہِ کُس دیٖن چھُ بَنان ٹھوٚر؟ یُس لیٹسٹ دیٖن چھُ، یہِ کٔمۍ بَنوو ٹھوٚر؟ سانیو جذباتو، سانیو خُرافاتو۔ اَسہِ چھِ پرٛٮ۪تھ گَرَس پَنُن پَنُن دیٖن۔ أکِس نِش ٲس اَکھ تعریٖف، بیٚیِس نِش ٲس۔ کیٛازِ؟ اَسہِ پوٚر نہٕ دیٖن۔ اَسہِ آو بِلال صٲب یور، دوٚپُس، "کیٛاہ سا، یہِ ہسا آو وۄنۍ پٔرِتھ، وۄنۍ کیٛاہ کَرِ یہِ؟ تھٲیِو سا برونٛٹھ کَنہِ، مسجد کَروس حوالہٕ، دَپوس، پَر اَسہِ وَدنٲوزِ تہٕ بیٚیہِ اَسنٲوزِ۔ باقٕے جہنمَن منٛز گژھو نہٕ أسۍ۔ تِژھ کٔڑزِ باے پاسا کُنہِ کِنۍ، یہِ گٔژھ ڈایریکٹ گژھٕنۍ۔ یہِ تہِ کَتہِ اَنہِ وۄنۍ، کوٗتاہ کَڑِ؟ أمۍ چھِ وٕچھمٕتۍ اَتہِ مُصیٖبت واریاہ۔" بجایے کہِ أمِس دَپو أسۍ، ژٕ پَرناو اَسہِ دیٖن کیٛاہ گوٚو، ژٕ وَن اَسہِ دٔلیٖل کیٛاہ چھِ، ژٕ وَن أسۍ اگر ماڈٲرٕن دیٖن مانان چھِ، أسۍ کیٛازِ چھِ بیکوٲڈ؟ أسۍ گٔژھۍ آسٕنۍ فاروٲڈ۔ أسۍ اگر مانان چھِ علی مرتضیٰ علیہ السلام چھُ سون ولی، تہٕ ییٚمۍ سٕنٛز تُہی حدیث شریف چھُو وَنان، أمۍ سٕنٛز ولایت چھِ بچاوان عذابہٕ نِشہِ۔ خوب، یہِ گوٚژھ عذاب دُنیاہَس منٛز نِش تہِ بچاوٕنۍ تہٕ عذابِ ٲخرت نِش۔ فی الحال چھِ أسۍ عذابسٕے منٛز۔ أسۍ کیٛازِ بچے نہٕ؟ یِم چیٖز ییٚلہِ کلیئر گژھن نا، یِم چیٖز ییٚلہِ فِکرِ ترن، تۄہہِ لگیو مَزٕ امیر المومنین سُنٛد جشن مناونس۔ وٕنکیٚس چھَنہٕ پَیی کُس کٔمۍ سُنٛد جشن چھُ مناوان۔ تُہۍ آیِو ییٚتنَس بیٖٹھِو، تۄہہِ چھَنہٕ پَیی کٔمۍ سُنٛد کیٛاہ چھُ۔ چھُنہ مثلاً کُنہِ جایہِ کانٛہہ گژھان، اَتہِ آسان کانٛہہ بِہِتھ اَسان، یہِ تہِ آسان، یہِ گوٚو کیٛاہ دٔلیٖل؟ نہ، یہِ اوس آسان، بہٕ تہِ اوسُس آسان۔ یہِ کیٛازِ آسان؟ مےٚ چھا پَتہ؟ ہُہ چھُ دَپان، بہٕ اوسُس یَتھ پٮ۪ٹھ آسان، آ، سُہ گوٚو ژےٚ، مےٚ اوس چٲنِس پٮ۪ٹھ۔ یِتھَے کٔنۍ چھُ اَسہِ گوٚمُت، یہِ چھُنہٕ صحیح چیٖز، یعنی in the long run future خٲطرٕ چھُنہٕ یہِ ٹھیٖک۔ یِم تُہۍ جوان چھِو، تۄہہِ چھُو پگاہ نٮ۪بر نیرُن، تُہٕنٛدِس یَتھ مۄہر چھِ یَتھ لٔگِتھ، تُہۍ چھِو فالوور کٔمۍ سٕنٛدۍ؟ باب العلم سٕنٛدۍ۔ تُہُنٛد علم گژھِ تٔمۍ سٕنٛدِ ڈایریکشن منٛز آسُن۔ بعد از پیغمبر چھُنہٕ تٔمِس سُہ علمس منٛز کٕہٕنۍ، کانٛہہ تہِ علم۔ أسۍ چھا تِتھۍ؟ نہ، چوٗنٛکہِ اَسہِ چھِنہٕ شناختٕے۔ اَسہِ چھُ تھوٚومُت یہِ، اَسہِ ہسا گژھِ بٲے بارنٮ۪ن لڑٲے، پتہٕ وَنہٕ بہٕ ہُمِس، دَپَس، بہٕ یُس مانان چھُسن، سُہ گوٚو باب العلم، وَن ژٕ کُس چھَن مانان۔ بہٕ چھَس گژھان خۄش، اَتہِ وۄتھِ نہٕ وۄنۍ یہِ بوے میون تھوٚد کِہیٖنۍ۔ یا چھُ تھوٚومُت قسمن پٮ۪ٹھ، یا چھُ تھوٚومُت زٔمیٖن نیاین پٮ۪ٹھ، یا چھُ تھوٚومُت کورِ نیاین پٮ۪ٹھ۔ یہِ علی مرتضیٰ ہیٚکہِ نہٕ اَسہِ ڈیولپ کٔرِتھ کِہیٖنۍ۔ میٲنۍ چھِ یِژٕے یٲژ گُزٲرِش، چوٗنٛکہِ بہٕ چھُس نہٕ یِم جذبٲتی وذبٲتی مجلس وجلس پَران کِہیٖنۍ۔ مےٚ چھِ پَنٕنۍ اَکھ طور طریٖقہٕ۔ بہٕ چھُس، مثلاً، تۄہہِ منٛز چھِ واریاہ یِم کالج گژھان آسان، یِم یونیورسٹی گژھان، بہٕ چھُس اَمے ماحولُک۔ بہٕ چھُس مدرس گوٚمُت، ایران گوٚمُت، ایس پی کالجہِ پٮ۪ٹھ۔ بہٕ اوسُس پَران، لہذا مےٚ چھِ پَتہ اَتہِ کیٛاہ کھلبلی چھےٚ۔ یہِ ریش تھاوُن، مسجد منٛز گژھُن، 13 رجب، 15 شعبان، یہِ چھُ دِکھاو، یہِ چھُ أنٛدرٕ چھُ اَسہِ ییٚمِکۍ اِشارٕ ییٚمۍ برادرن کٔرۍ، تہٕ اگر بہٕ تِم کھولہٕ تہٕ تیٚلہِ بَنہِ ییٚتہِ عاشورٕچ راتھ۔ یَتھ قومَس لیٖڈر علی مرتضیٰ آسہِ، سُہ گژھِ فِکرِ لحاظ تہِ ڈیولپ آسُن، عقیٖدٕ لحاظ تہِ ڈیولپ آسُن، علمہٕ لحاظ تہِ ڈیولپ آسُن، أنٛدۍ پٔکۍ لحاظ تہِ ڈیولپ آسُن۔ تٔمۍ سٕنٛدۍ فالوور گژھن تیٖتیٛاہ ڈیولپ آسٕنۍ کہِ تِمن کُن وٕچھِتھ گژھِ لُکن علی مرتضیٰ یاد گژھُن۔ فی الحال أسۍ چھِنہٕ تِتھۍ کِہیٖنۍ۔ اَسہِ کُن وٕچھِتھ یی نہٕ کٲنٛسہِ۔ وۄنۍ چھِ أسۍ اَمے کھالان بورڈ۔ یا بوٗزِوٕ، أسۍ تہِ حظ چھِ یِمَے۔ یِم چھِ دَپان، وۄنۍ کۄس شوٗب چھُو تۄہہِ؟ ذہن کُنٛد۔ وۄنۍ اگر کانٛہہ روشن فکر چھُ، سُہ چھُ ٹریکہٕ نِشہِ ووٚتھمُت۔ تہٕ ٲخرس چھِ اکھ کتھ گنان نٔیِس جنریشن منٛز کہِ یۄس یورپن ترٛٲو، تتھ گٔے وۄنۍ 200 ؤری ترٛٲومٕتۍ، تِمن ترٛٲومٕتۍ 200، تقریباً 300 ؤری، کہِ اگر ہسا اَسہِ ترقی کرٕنۍ چھِ، یِم دیٖن پیٖن یہِ گوٚو وٹُن، یہِ گوٚو تھاوُن بس مسجدن منٛز، بیٚیہِ نکاح تہٕ تلقیٖن وِزِ، باقٕے گوٚو پنٕنۍ کٲم کرٕنۍ۔ اتھ چھُنہٕ امام ضوٚرتھ کینٛہہ۔ اگر یہِ تھاٹ اَسہِ چھِ، تَتھ چھُنہٕ امام ضوٚرَتھ کینٛہہ۔ ییٚلہِ نہٕ امام ضوٚرَتھٕے، 13 رجب کیٛازِ چھُ مَناوُن؟ اگر اَسہِ نہ، اَسہِ چھُ بَنُن سُہ کہِ تِمَن نِش ٲسۍ نہٕ دُنیٲوی یوت اسرارَن ہٕنٛز پَتہ، تِم ٲسۍ ٲخرت کٮ۪ن اسرارَن ہٕنٛز کَتھ وَنان۔ تِم ٲسۍ شٲگِرد أمۍ سٕنٛدۍ۔ تِم ٲسۍ شٲگِرد أمۍ سٕنٛدۍ۔ تِمو ؤنۍ تِم تِم چیٖز کہِ تِمن ووٚن پیغمبرن، اکھ أکِس سۭتۍ مہٕ کٔرِو وۄنۍ کتھ کِہیٖنۍ، کیٛازِ تُہۍ مٲرِو اکھ أکسٕے گۄڈٕ۔ یوٗت گٔے تِم تھوٚد کہِ اگر أسۍ واقعی حقیٖقی شیعیان امیر المؤمنین چھِ، اَسہِ چھُ پنُن پان کُنہِ نتہٕ کُنہِ جایہِ رلاوُن ابو ذرس، سلمانس، مقدادس۔ اَسہِ گژھِ کانٛہہ چیٖزا تیُتھ آسُن۔ تہٕ یہِ چھُنہٕ نامُمکِن کینٛہہ، یہِ چھُ مُمکِن۔ فقط چھُ اَسہِ یہِ کہِ یِمو شو کیسو منٛز والٕنۍ چھِ یِم امام بۄن، یِم چھِ اَنٕنۍ پننہِ لایفہِ منٛز، یِمن چھِ سٹڈی کَرٕنۍ، یِم چھِ وٕچھِنۍ یِم کیٛاہ ٲسۍ۔ یِم کیٛاہ، اَسہِ چھُ یَتھ قومَس چھُ ساروی کھۄتہٕ، حالانکہ مُسلمانَن منٛز تقریٖباً سارنٕے نسبت بہ دیٖن چھُ سٲری یِتھی، کہِ اَسہِ چھُ دیٖن کٲفی زونمُت۔ اگر مثلاً کانٛہہ عٲلِم ممبرَس پٮ۪ٹھ کھوٚت، سُہ گٲنٛٹَس پَرِ، 2 گٲنٛٹَن پَرِ یا أڑِس گٲنٛٹَس پَرِ، اَسہِ چھُ باسان یہِ سورُے دیٖن ہیوٚچھ اَسہِ۔ یا زٕ ژور کِتابہٕ پَرنَس سۭتۍ۔ در حالانکہ سۄ چھَنہٕ کَتھا کِہیٖنۍ۔ دیٖن چھُ علم، اَتھ چھِ پننہِ لیولہٕ، اَتھ چھُ نرسری، پرٛی نرسری، نرسری، LKG، اَتھ چھِ گریجویشن، اَتھ چھِ پوسٹ گریجویشن۔ تہٕ یِم یِم مراحل چھِ طے کَرٕنۍ۔ تہٕ یُس یِم مراحل طے کَرِ، تٔمِس گژھِ شناخت گۄڈٕنٮ۪تھ پَنٕنۍ۔ ییٚمِس پَنٕنۍ شناخت گژھِ، تٔمِس گژھِ خۄداے سٕنٛز شناخت۔ ییٚمِس خۄداے سٕنٛز شناخت گژھِ، سُے زانہِ علی مرتضیٰ کُس گوٚو۔ بہتریٖن پٲٹھۍ زانٮ۪س، بیٚیہِ گژھٮ۪س شفاف کہِ دٔلیٖل، تٔمِس ترِ فِکرِ کہِ ییٖژ بٔڑ نعمت کیٛازِ آیہِ ترٛاونہٕ۔ سُہ ہیٚکہِ اینَلایز اَتھ اَصٕل پٲٹھۍ کٔرِتھ، سُہ ہیٚکہِ ؤنِتھ اَصٕل پٲٹھۍ کہِ پٔزۍ پٲٹھۍ وِلایت أمِس نفرٕ سٕنٛز، کہِ یَتھ خۄدا ضمانت دِوان چھُ، ییٚمِس أمۍ سٕنٛز وِلایت آسہِ، بہٕ ترٛاوَن نہٕ جہنمس کِہیٖنۍ۔ یَپٲرۍ چھُ بیٛاکھ حدیٖث یِوان، اگر نہٕ أمۍ سٕنٛز وِلایت آسہِ، نہ لَگنو نٮ۪ماز کُنہِ، نہ لَگنو۔ کیٛازِ؟ ڈایریکشنٕے چھو نہٕ۔ یہِ چھُ ڈایریکشن دِوان۔ تُہۍ چھُوٕے نہٕ تَتھ ڈایریکشن منٛز، یَتھ ڈایریکشن منٛز تُہۍ آسٕنۍ گٔژھِو۔ خۄدا بوٗزتن بحق محمد و آل محمد، بیٚیہِ أمۍ سٕے امیر المومنین سٕنٛدِ برکتہٕ اَسہِ دیٖتن، اَسہِ کٔرتن صحیح معرفت عطا۔ تہٕ اَسہِ تھٲیتن حقیٖقی ولایہِ امیر المومنین منٛز شٲمِل۔ خۄدایا، قسم چھِ امیر المومنین سُنٛد، سٲنِس ولی سُنٛد، امام زمان سٕنٛدِس ظہوٗرس منٛز فرماو تعجیل۔ اَسہِ کر تٔمۍ سٕنٛدٮ۪ن یارن، اصحابن، شہدان یِم تٔمِس برونٛٹھ کنہِ گژھن، تِمن منٛز کر اَسہِ شٲمِل۔ خۄداوندا، قسم چھِ امیر المومنین سُنٛد، جسمٲنی بٮ۪مارِ چھِ اَسہِ، روحٲنی بٮ۪مارِ چھِ۔ خۄداوندا، قسم چھِ أمۍ سٕے مولوٗدِ کعبہ امیر المومنین سُنٛد، یِمو تمام بٮ۪ماریو نِش چھِ اَسہِ نجات۔ یِم بٮ۪مار یَتھ محفِل منٛز چھِ، یِم بٮ۪مار ہسپتالن منٛز چھِ، گرن منٛز چھِ، مدِ نظر بٮ۪مار چھِ، کینٛژو بٮ۪مار چھِ حقیٖقتاً واریاہ مُشکِلاتس منٛز۔ پروردگارا، قسم چھِ أمۍ سٕے امیر المومنین سُنٛد، تمام مریض یِم یتھ دُنیاہس منٛز چھِ، تِمن کر شفایہِ کامل عطا۔ خۄداوندا، اَسہِ کر زیارت خانہ کعبہ، زیارت قبر اطہر پیغمبر اکرم، زیارت 14 معصومین نصیب۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ولی خدا، بحق امیر المؤمنین، بحق ولی المؤمنین، بحق مولا الموحدین، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ خداوندا، یِم پانس کُن نیٖتھکھ مومنو منٛز، بحق امیر المومنین تِم کرُکھ غریق در بحر رحمت۔ خداوندا، یِم علماء، یِم اساتید، یِم آیات عظام پننِس جوارس کُن نیٖتھکھ، مخصوصاً آغہٕ صٲب، سٲنۍ اسلاف، سٲنۍ اجداد، تُہنٛدۍ اسلاف، تُہنٛدۍ اجداد، یِم پانس کُن نِیِن بحق امیر المومنین، تِمن سارنٕے کر رحمت و مغفرت۔ خداوندا، اسہِ دِ، کر توفیق عطا، أسۍ پکو صحیح اتھ امیر المومنین سٕنٛدِ وتہِ پٮ۪ٹھ۔ تہٕ سٲنۍ جوان رچھُکھ از ہر بلا، اسہِ کر عفو سیئات۔ خداوندا، قسم چھِ ییٚمہِ رٮ۪تُک، قسم چھِ ییٚمہِ مولوٗد کعبہ، ییٚمہِ رٮ۪تہٕ کہِ مولوٗد سُنٛد، قسم چھِ شب معراجُک، قسم چھِ بعثت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد، سانٮ۪ن گۄنہن کر گُزران۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔